كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پرو ساری بڑی، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وعلى آله. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله. مہروی مدنی لال غلام مال کریو۔ مہروی مدنی لال غلام مال کرے۔ از سال یتھ چانہِ کلے پیالہٕ بریو۔ از سال یتھ چانہِ کلے پیالہٕ۔ والشمس رویس برونٛٹھ کنہِ فرقان مشان چھُم۔ وۄنۍ حظ چشمہٕ تھچے ژٕے وٕچھنی سی پار پریو۔ مہروی، ؤنِو سٲری، مہروی مدنی لال غلام۔ مولا از بیمارن شفا، قرض دارن قرضس ادا، کورِ مالٮ۪ن کر یٲری، عیال مالٮ۪ن کر یٲری، ناتوانن کر یٲری۔ مولا یہِ جماعت کرُن آباد، سٲنِس منگنس اجابت، پرنس اجابت، سمنس اجابت، ببرکت لا الہ۔ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحابہ اجمعین۔ قابل قدر سامعین محترم، اللہ رب العزت سُنٛد چھُ نہایت فضل احسان، ییٚمۍ وحدہ لا شریک پروردگارن أسۍ یتھ عظیم دۄہس پٮ۪ٹھ، یتھ عظیم خانقاہ مسجد شریفس اندر جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن تُہنٛز تہٕ سٲنۍ حٲضری پننہِ بارگاہہِ منٛز قبوٗل۔ گۄڈٕنِکۍ پھِرِ یتھ مسجد شریفس اندر گوٚو ملاقات، یقینی طور تُہنٛز یہِ خدمت، لول محبت یُس تۄہہِ مسجد پاکس چھُو تھوٚومُت، اللہ تعالیٰ کٔرِن تۄہہِ اتھ لولس شوقس اجر عظیم عطا۔ دل چھُ نہایت خۄش گژھان ییٚمہِ آیہِ تۄہہِ مسجد پاک پٲرٲومٕژ چھو، اللہ تعالیٰ پٲرٲوِن تُہُنٛد دل نوٗرِ ایمان سۭتۍ، بیٚیہِ پٲرِن از عشقِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ زیادٕ وقت نِنہٕ بجایہِ کرو أسۍ مۄختصر گُزٲرِشات تُہنٛدِس خدمتس اندر، چوٗنٛکہِ آز اوس دۄہس یومِ عاشورہ تہٕ 11ہِم تٲریٖخ گوٚو دٲخل۔ یومِ عاشورہ سۭتۍ پنٕنۍ اکھ توٲریٖخی اہمیت چھِ، from the time of the creation of the universe، آدم علیہ الصلوۃ والسلام سٕنٛدِ تخلیٖق پٮ۪ٹھ۔ لیکن یُتھُے أسۍ یومِ عاشورُک ناو آز بوزان، اَسہِ چھُ پٮ۪وان یاد آز واقعہ کربلا۔ اور سُہ واقعہ یُس کربلا کِس مٲدانس اندر بپا گوٚو، سُہ واقعہ چھُ اَسہِ یاد پٮ۪وان یومِ عاشورُک ناو بوٗزِتھ۔ میٲنِس ذہنس منٛز چھِ وٕنکیٚنس مُختٔلِف موضوٗعات اَمہِ حوالہٕ۔ أسۍ واقعہ کربلا کرو بیان تہٕ تتھ تہِ گژھن 2-4 گھنٹہٕ آسٕنۍ۔ أسۍ فلسفہ کربلا کرو بیان، سُہ چھُ نہایت فصیح تہٕ بلیغ موضوٗع۔ اَمِکۍ مُختٔلِف نکات چھِ، مُختٔلِف ڈایمنشن۔ واے کربلا؟ کربلا کیازِ گوٚو؟ اتھ پٔتۍ کِنۍ کٕم محرکات چھِ؟ الگ اکھ توٲریٖخی عنوان۔ پتہٕ یہِ واقعہ کربلا گوٚو، کتھ بے دردی منٛز گوٚو یہِ، کتھ کسمپرسی منٛز گوٚو یہِ، سُہ چھُ الگ موضوٗع۔ کربلا کے بعد کیا ہوا، وہ الگ موضوع ہے۔ اور یُس شہادت حسین علیہ السلام لٔب، اتھ کیازِ چھِ یہِ انفرٲدی عظمت؟ یِتھ عظمت نہٕ کُنہِ بیٚیہِ شہادتس میلے یا ییٖژاہ مقبولیت، یہِ کیازِ آیہِ حسین علیہ السلام سٕنٛدِس حقس منٛز، یہ بھی ایک الگ موضوع ہے۔ بہٕ کرٕ اشارتاً کنایتاً مۄختصر کینٛہہ گُزٲرِشات تُہنٛدِس خدمتس اندر بیان کرنٕچ کوٗشش۔ اللہ تعالیٰ دِیِن حق وننُک توفیق اور بعدہ دِیِن اسہِ عمل کرنُک توفیق۔ یاد تھٲیِو، قرآن مجید، یہِ چھُ سامیہ قرآن لفظن ہٕنٛدِ شکلہِ اندر، مگر امِچ عملی تفسیر چھِ گۄڈٕنیتھ پانہٕ جناب محمد رسول اللہ۔ If you seek the practical explanation and interpretation of the holy verses of the Quran, then that is the life of the Prophet Muhammad صلی اللہ علیہ وسلم۔ لیکن آقا کریمو کوٚر بیان، حدیث صحیح چھُ۔ تۄہہِ چھا توجہ سارنٕے؟ فرمووُکھ، "ترکت فیکم ثقلین"، میں آپ کے اندر دو چیزیں چھوڑ جا رہا ہوں، زٕ چیٖز چھُس بہٕ تۄہہِ منٛز ترٛاوان۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم کیٛاہ کیٛاہ؟ فرمووُکھ، "کتاب اللہ"، اکھ چھُس ترٛاوان خۄداے سٕنٛز کِتاب۔ مرحبا، اکھ چھُس ترٛاوان، بیٚیہِ آو فرمانہٕ، "و عترتی"، بیٚیہِ چھُس ترٛاوان پنٕنۍ عترت، پنُن آل، اہلِ بیت۔ اتھ چھِ علماء کرام کران شرح، کیازِ فرمو حضورو قرآنس سۭتۍ اہلِ بیت؟ یہِ ہسا چھُ اشارٕ یُکُن کہ یُتھُے پردٕ فرماوِ، قبرِ انورس منٛز رٹہِ تشریف حضرت رسول کائنات۔ مختلف فتنہٕ گژھن ظٲہِر۔ ییٚلہِ تتھ وقتس منٛز فتنہٕ آسن حضورن ہٕنٛدِ پردٕ فرمانہٕ پتے، یُس وۄنۍ 1400 ؤری دوٗر آسہِ زمانہٕ، تتھ زمانس منٛز کۭتیاہ فتنہٕ آسن؟ حضور چھُ وُنہِ پردٕ فرماوٕنی، یورٕ گوٚو فتنہٕ کھڑا، یِم زن جھوٹے داعیانِ نبوت ٲسۍ، یِمن خلاف ابوبکر صدیق چھُ پتہٕ لڑان گۄڈٕنیُک جنگ، تتھ چھِ أسۍ ونان تواریٖخس منٛز ردہ وارز۔ اور یہِ گٔے گۄڈٕنیتھٕے یِم فتنہٕ کھڑا، مختلف فتنہٕ آیہِ، معتزلہ آیہِ، باقی باقی فتنہٕ گٔے ظٲہِر۔ حضور صلی اللہ علیہ وسلمو چھُ اشارٕ دیُتمُت، قرآن، اہلِ بیت۔ ؤنِو بڑِ، قرآن، یعنی اگر قرآنس پرٛٮ۪تھ کانٛہہ نفر پننہِ پرسپیکٹو اعتبارٕ تفسیر کرِ، تُہۍ نسا گٔژھۍزیو نہٕ تمہِ ساتن گمراہ کینٛہہ، تُہۍ رٔٹۍزیو تمہِ ساتن اہلِ بیت۔ کیازِ قرآن چھُ قرآنِ سامیہ یُس لفظی شکلہِ منٛز چھُ، مگر امِچ عملی تفسیر آسن آلِ بیت جناب محمد۔ امِچ تفسیر آسہِ علی، امِچ تفسیر آسہِ فاطمہ، امِچ تفسیر آسہِ امام حسن، امِچ تفسیر آسہِ امام حسین علیہ الصلوۃ والسلام۔ اگرچہ اہلِ بیتن منٛز ازواج مطہرات تہِ چھِ، اگر اہلِ بیتن منٛز حضرت زید تہِ چھُ شٲمِل یِوان کرنہٕ، لیکن ییٚمہِ مخصوٗص اعتبارٕ متعدد حدیثن منٛز پنجتنِ پاک حوالہٕ تذکرۂ خیر کوٚر حضرت رسول کائنات صلی اللہ علیہ وسلم، اتہِ آو بیان فرماونہٕ، اتہِ ہسا چھِ یِمے مراد۔ مراد کہِ یہِ ہسا چھُ قرآن، بیٚیہِ چھُ اہلِ بیت، یِم ہسا گژھن نہٕ جُدا، یوٚتام دُشوَے کرن حوضِ کوثرس پٮ۪ٹھ ملاقات حضرت رسول رحمت۔ اتہِ چھُ اشارٕ، گوٚو قرآنٕچ عملی تفسیر آسن اہلِ بیت محمد رسول اللہ۔ علی چھُ عملی تفسیر، فاطمہ چھُ عملی تفسیر، امام حسن چھُ عملی تفسیر، امام حسین علیہ السلام چھُ عملی تفسیر۔ For example, if you see the tragedy of Karbala, اگر نہٕ امام حسین کربلاہس منٛز گژھے تن کِہیٖنۍ، تمہِ پتن تہِ اوس امام حسین جنتی جوانن ہُنٛد سردار، اوس نا؟ اگر یِم یزیدس سۭتۍ بیعت تہِ کرہن، تمہِ پتہٕ تہِ اوس حسین جنتی جوانن ہُنٛد سردار۔ مگر حضورو اوس فرمومُت، قرآنٕچ عملی شکل چھُ اہلِ بیت۔ از اوس اتھ فتنہٕ کِس دورس منٛز تہِ أکِس أکِس آیتس دِوان عملی تفسیر ہٲوِتھ حضرت امام حسین علیہ الصلوۃ والسلام۔ عزیزان محترم، میانیو بھائیو، بزرگو، دوستو، اگر وۄنۍ عملی تفسیر آسہِ قرآنی آیتن ہٕنٛز طلب کرٕنۍ، امام حسین نے ہر قدم پہ ہمیں سکھایا، دکھایا what is the real and practical explanation of the holy verses of the Quran. قرآن مجید کٮ۪ن مبارک آیتن ہُنٛد کمہِ آیہِ چھُ عملی تفسیر، حتیٰ کہ سیرت حسین علیہ السلامس منٛز درج۔ فرماوان امام حسین، امام عالی مقام علیہ الصلوۃ والسلام چھُ پننِس حجرہ مبارکس اندر تشریف فرما۔ اورٕ آو اکھ مہمان اکھ، مہمانس قدر کرنۍ ہیٚچھنٲے جناب محمد عربین صلی اللہ علیہ وسلم۔ امام حسینو کوٚر حکم پننہِ باندی، کینٛژھا أنۍتو نعمت یۄس تناول کری مہمان۔ فرماوان یہِ باندی گٔے، أمۍ اوٚن سیُن گرٛکنٲیِتھ أکِس پیالس اندر۔ ییٚلہِ دروازٕ اندر ژایہِ، ٹھوکرٕ لوٚبُس، سیُن آو پتھر لاینہٕ، یہِ پیوٚو امام حسین سٕنٛدٮ۪ن لباسِ مبارکس پٮ۪ٹھ۔ سورُے لباس گوٚو خراب أمۍ سٕنٛدِ سۭتۍ۔ ؤنِو، اگر تُہۍ ٲسِو، مہمان آسہِ برونٛٹھ کنہِ، پتہٕ پیٚیہِ معموٗلی ترٛیشہِ گِلاس، کیٛاہ حالت آسہِ؟ سون بِہیویئر کیٛاہ چھُ تتہِ؟ تٔتی چھُ سانٮ۪ن اخلاقن ہُنٛد پتہ چلان۔ تمہِ ساتہٕ کیُتھ آسہِ سون بِہیویئر، اگر معموٗلی ترٛیش پتھر پیٚیہِ، معموٗلی چیٖز گژھِ۔ یہِ چھُ امام حسین علیہ الصلوۃ فرماوان، ییٚلہِ أمِس یہِ پتھر پیٚیہِ باندی، أمِس باسیٛو حسین علیہ السلامس گوٚو روے مبارکُک رنگ تبدیل، أمۍ پوٚر یورٕ۔ والکاظمین الغیظ۔ ایمان وٲلۍ گٔے تِم، یِم شرارت چھِ ژاپان۔ حسین علیہ السلامن فرمونس، غم مہٕ بر، میون شرارت گوٚو سورُے ختم۔ فرماوان عزیزو، میانیو بایو، أمۍ فرمونس، والعافین عن الناس۔ ایمان وٲلۍ گٔے تِم، یِم لُکن چھِ معاف کران۔ ؤنِو بڑِ، یِم لُکن چھِ فرماوان۔ أمۍ فرمونس حسین علیہ السلامن، نیر، مےٚ کوٚرُے ژےٚ معاف تہِ، مےٚ کوٚرُے ژےٚ۔ أمۍ بدن چھِ پران، ان اللہ یحب المحسنین۔ خدا چھُ احسان کرن والٮ۪ن محبت کران۔ کیٛاہ کران؟ گۄڈٕنِچ آیتُک جُز ییٚلہِ أمۍ پوٚر، حسین فرمایا، میرا شرارت دور ہو گیا۔ ییٚلہِ دوٚیِم جُز پوٚرُن، فرمونس، میں نے تجھے معاف کیا۔ ییٚلہِ ترٛیٚیِم جُز پوٚرُن، ان اللہ یحب المحسنین، فرمان امام حسین علیہ الصلوۃ والسلام، جاؤ، میں نے تم پہ یہ احسان بھی کیا، آج سے میں نے تمہیں آزاد کیا۔ امام حسین چھُ عملی شکل دِوان قرآن مجید چھٲوِتھ۔ امام حسین علیہ السلام سٕنٛدِ مبارک زندگی اندر، وۄتھنس بیہنس اندر، خلوتس جلوتس اندر چھِ مثال گژھان عملی نظرِ قرآن کٮ۪ن آیاتن ہٕنٛز۔ اوے موٗجوٗب چھُکھ نبی رحمت صلی اللہ علیہ وسلم بیان فرماوان، اگر تۄہہِ نجاتٕچ ضروٗرت، اکھ رٔٹۍزیو کتاب اللہ، اکھ رٔٹۍزیو۔ ہسا جوانا، پکھ برونٛہہ پہن جاے، مہٕ تھاو برونٛہہ کنہِ۔ پٔکِو نبی سٕنٛدِ لولہٕ برونٛہہ پہن، تَلہٕ حض پٔکِو برونٛہہ پہن۔ صلی اللہ علی۔ پٔکۍ، پکھ۔ صلی اللہ علی۔ اللہ اکبر۔ وۄنۍ فرمو حضور صلی اللہ علیہ وسلم، قرآن تہٕ اہلِ گژھن نہٕ گمراہ کینٛہہ۔ اوے موٗجوٗب رلن یِم حوضِ کوثرس پٮ۪ٹھ، کرن ملاقات رسولِ کائنات صلی اللہ علیہ وسلم۔ کمہِ آیہِ؟ عملی تفسیر قرآن مجید کٮ۪ن آیت مبارکن۔ مسجد نبویس اندر چھُ وضو فرماوان امام حسن تہٕ امام حسین رضوان اللہ تعالیٰ علیہم۔ اورا وقت ایرا بیٛاکھ۔ أمۍ لوگ وضو کرُن۔ کیٛاہ لوگُن کرُن؟ دپان أمِس توٚگ نہٕ وضو کرُن، أمِس توٚگ نہٕ وضو کرُن کینٛہہ۔ اگر أسۍ آسو، أسۍ کیٛاہ کروس؟ گوٚو أسۍ کرون سُہ خجل، أسۍ کرون سُہ شرمند۔ فرماوان، یہِ چھُ امام حسن، امام حسین، یِم چھِنہ قرآن مجید کٮ۪ن آیتن عملی تفسیر۔ فرماوان، ییٚلہِ اعراض وضو چھُنہٕ کٔرِتھ ہٮ۪کان کِہیٖنۍ، یِمو ترٛٲو نظر، یِمو دوٚپ، اگر أسۍ أمِس وَنو، ژےٚ توٚگُے نہٕ کرُن، یہِ گژھِ شرمند، یہِ گژھِ شرمند۔ اہل اللہ ہُنٛد چھُ یِہوٚے طریٖقہٕ، یِم چھِنہٕ کٲنٛسہِ شرمند کران۔ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہُنٛد چھُ یِہوٚے طریٖقہٕ، یِم چھِنہٕ کٲنٛسہِ شرمند کران کینٛہہ، یِم چھِ بیٚکہِ سٕنٛدِس عٲبس پردٕ پٮ۪ٹھ ترٛاوان۔ اللہ اکبر۔ حسین علیہ السلام چھُ فرماوان امام حسن مجتبیٰ ہس، فرماونس، حضرت، اسہِ چھِ أمِس اصلاح تہِ کرٕنۍ، مگر شرمند تہِ گژھِ نہٕ گژھُن۔ اصلاح تہِ چھُ کرُن، شرمند تہِ چھُنہٕ کرُن کینٛہہ۔ وۄنۍ کیٛاہ کرو؟ امام حسن صٲبن فرمونس، مےٚ آیہِ اکھ راے اکھ۔ دوٚپنس، کیٛاہ راے؟ فرمونس، بہٕ لاگے وضو کرُن، بہٕ دپے ژےٚ بڑِ بڑِ، مےٚ چھا تگان کرُن کِنہٕ نہ؟ مےٚ چھا تگان کرُن کِنہٕ؟ اے میانہِ بایی، مےٚ ؤنۍ زِ اگر مےٚ غلط گژھِ، بہٕ لاگے بڑِ ونُن، ییٚمہِ آیہِ چھا گۄڈٕ چھلٕنۍ اتھٕ، ژٕ ؤنۍ زِ اوا۔ بہٕ لاگے ییٚمہِ آیہِ ونُن، کۄلہٕ کٔژ چھا کرٕنۍ، ژٕ دِم زِ اوا۔ ییٚمہِ آیہِ ٲسۍ بہٕ ونان، تاکہِ ییٚلہِ یہِ تہِ گژھِ مُخٲطِب، متوجہ گژھِ، أمِس گژھِ نہٕ اَمہِ سۭتۍ احساسِ کمتری کینٛہہ، بلکہِ اصلاح تہِ گژھِ أمِس، عزت تہِ روزِ برابر برقرار۔ چنانچہ حسین اور حسن نے ایسا ہی کیا۔ اکھ گوٚو نہٕ یہِ اللہ احساسِ کمتری ہُنٛد شکار تہِ کینٛہہ، بیٚیہِ آیہِ أمۍ سٕنٛز اصلاح تہٕ تربیت برابر کرنہٕ۔ میانہِ حسین، یہ کردار کہاں سے ملا؟ یہ تربیت کہاں سے ملی؟ فرماوان، یِہوٚے تربیت چھم کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ Tragedy of Karbala occurred only to fulfill and have the practical explanation of the holy verses of the Quran. رب فرماوان قرآنس منٛز، ؤنِو بسم اللہ۔ بڑِ بڑِ ون بسم اللہ۔ وفديناه بذبح عظيم۔ رب دپان، مےٚ ہسا دیُت اسماعیل سٕنٛزِ قربٲنی بدلہٕ ذبح عظیم۔ کیٛاہ دیُتُم؟ اسماعیل زٲنِوُن نا؟ تُہۍ نے چھِو جوابٕے دِوان۔ یہِ کٔمۍ سُنٛد فرزند گٔیا؟ ابراہیم علیہ الصلوۃ۔ اللہ اکبر۔ ابراہیمس آو خواب ہاونہٕ۔ کیٛاہ کرُن؟ پنُن نیٚچُو۔ ییٚتہِ چھُنہٕ خواب یِوان ہاونہٕ کینٛہہ۔ ییٚتہِ چھُ امام حاکم کران بیان بروایت ام سلمہ، جبریل چھُ یِوان سیوٚدُے رسول خدایس۔ دوٚپنس، ژےٚ یُس سیٖنے مبارکس سۭتۍ چھُے نا للوٲیِتھ یہِ حسین، یہِ شہید کرنہٕ، یقال لہ کربلا، کربلہٕ میدانس اندر۔ بڑِ بڑِ ون سبحان اللہ۔ اس کو کربلا میں شہید کیا جائے گا۔ خود چھُ نیران ابراہیم پنُن اولاد ذبح کرنہٕ۔ دعا چھُنہٕ منگان ابراہیم پیغمبر علیہ الصلوۃ والسلام۔ ییٚتہِ چھُ نیران حضرت امام حسین علیہ الصلوۃ، دعا چھُنہٕ کران حضرت رسول رحمت صلی اللہ علیہ وسلم۔ أمۍ کوٚر نہٕ دعا کینٛہہ۔ اتھ چھِ ونان أسۍ تواریٖخس منٛز زٕ مقام، اکھ گوٚو مقامِ رخصت، بیٛاکھ گوٚو مقامِ عزیمت۔ شاید صٲبا یپٲرۍ۔ اکھ گوٚو مقامِ رخصت، بیٛاکھ گوٚو مقامِ رخصت، بیٛاکھ گوٚو مقامِ عزیمت۔ رخصت چھےٚ پتہ کتھ چھِ ونان؟ رخصت چھِ أسۍ ونان اگر انسان کُنہِ جایہِ کرِ کمپرومایز، دَپہِ نہ سا بہٕ کرٕ نہٕ وۄنۍ اتہِ ایجٹیشن کِہیٖنۍ، ایگریشن کرٕ نہٕ بہٕ کِہیٖنۍ، بہٕ وۄتھٕ تہٕ بہٕ نیرٕ۔ اتھ چھِ ونان أسۍ رخصت۔ مقامِ عزیمت گوٚو یُس انسان کانٛہہ فٲصلہٕ تُلہِ، پتہٕ روزِ اتھ پٮ۪ٹھ کنسسٹنٹ تہٕ قٲیِم تہٕ دٲیِم، اسے ہم مقامِ عزیمت کہتے ہیں کہ وۄنۍ ہیٚکہِ نہٕ انسان اتھ سۭتۍ کمپرومایز کٔرِتھ کِہیٖنۍ۔ اتھ مقامِ عزیمت کِس اعلیٰ مقامس پٮ۪ٹھ اوس گۄڈٕ رسول خدا۔ امہِ پتن اوس امام عالی مقام، امام حسین علیہ الصلوۃ۔ ہُتہِ آو ابراہیم، أمۍ ووٚننس نہٕ، "خدایا، کیازِ کرٕ ذبح؟" ووٚتھ تہٕ درٛاو کرنہِ۔ سُہ گوٚو نہٕ پتہٕ ذبح، that was according to the will of Almighty Allah. ییٚتہِ چھُ حسین علیہ السلام، اے نبی، یی قربان، یہِ ہسا یی شہید کرنہٕ کربلاہس منٛز۔ میون نبی، اگر دعا کرے، سورُے حالٕے بدلے۔ یی ہے تقدیرس بدلانی حسین علیہ الصلوۃ والسلام۔ میرے نبی نے ایسا نہیں کیا، حتیٰ کہ ام سلمہ کران بیان، فرماوان، ہچکچی لگی، ہِکۍ لٔگۍ رسول خدایس ودا ودا، ییٚلہِ حسین سٕنٛدِ شہادتٕچ خبر آو بوزناونہٕ۔ میرے نبی نے دعا نہیں مانگ لیا، خدایا أمِس بدلاو یہِ حال۔ کیازِ نبی اوس نہ زانان قرآن کٮ۪ن آیَن چھُ عملی تفسیر لاگٕنۍ کربلاہس منٛز۔ یہِ قربٲنی ہُنٛد سلسلہٕ یُس حضرت ہابیل سٕنٛدِ وقتہٕ پٮ۪ٹھ شروع گوٚو، ییٚلہِ قابیلن ہابیل ذبح کوٚر، اب یہ تب سے شروع ہو گیا تھا۔ مِنہٕ کِس میدانس اندر ابراہیم درٛاو اسماعیلس ذبح کرنہٕ خٲطرٕ۔ آز ووت یہِ پایہِ تکمیلس کربلاہس منٛز، ییٚلہِ حسین اکہِ اکہِ 70 آلِ رسولن ہُنٛد جانِ مبارک تہِ چھُ قربان کران۔ بوٗزِو گۄڈٕ۔ اکھ پوش قربان کرُن چھُ الگ، اکھ پوش قربان کرُن۔ مثال، ابراہیم درٛایا پننِس پوشس لۄکٹہِ جگرس قربان کرنہِ۔ درٛاو نا؟ درٛاوا؟ وٕچھِو بدلہٕ کیٛاہ میلیا۔ قرآنن ووٚن، سلام علی ابراہیم۔ ابراہیم علیہ السلامس پٮ۪ٹھ سلام۔ یہِ ہسا درٛاو کامیاب پنُن یہِ پوش لۄکٹہِ جگر قربان کرنہٕ خٲطرٕ۔ اب ابراہیم پہ اللہ نے سلامتی بھیجی۔ یُس اکھ لۄکٹہِ جگر درٛاو قربان کرنہِ، تیٚلہِ وَن تٔمِس حسینس پٮ۪ٹھ کۭژاہ سلام، ییٚمۍ حسینن اکوے نہٕ کینٛہہ، 70 لۄکٹہِ جگر اکہِ اکہِ قربان کٔرۍ در رضایہِ ذاتِ پاکہِ حضرت۔ اللہ جل شانہ، اب بتانا چاہتا ہوں، قرآنن ووٚن، وَفَدَيْنَاهُ بِذِبْحٍ عَظِيمٍ۔ رب دپان، اسماعیل کو ذبح نہیں کیا گیا، حکم دیا تھا اللہ نے تاکہ ابراہیم کو آزمایا جائے۔ نیک چھِ یِوان آزماونہٕ، نیکن چھِ آزمٲیش یِوان۔ کیازِ قرآنن ووٚن، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔ یِم نیک آسن نا، یِمن چھُ عزتہٕ رٔنٛگۍ، مالہٕ رٔنٛگۍ، باقٕے رٔنٛگۍ آزماوان ذاتِ پاکہِ حضرت اللہ۔ مگر خدا کران بیان، میں آزماتا ہوں، بہٕ چھُس آزماوان پنٕنۍ نیک، پنٕنۍ ٹٲٹھۍ مختلف صورتن اندر۔ فرماوان، یِتھے پٲٹھۍ آزمووُن حضرت ابراہیم پیغمبر علیہ الصلوۃ۔ كذلك نجزي المحسنين۔ اتھ منٛز ہسا درٛاو ابراہیم کامیاب، مگر ذبح گوٚو نہٕ کِہیٖنۍ۔ وۄنۍ چھُ مےٚ تۄہہِ ییٚمہِ حوالہٕ کتھ ونٕنۍ۔ خدایَن ووٚن، وَفَدَيْنَاهُ بِذِبْحٍ عَظِيمٍ۔ اَسہِ ہسا دیُت أمِس اسماعیل علیہ السلامس بدلہٕ ذبحِ عظیم۔ شاباش، کیٛاہ دیُت؟ بڑِ ون، کیٛاہ دیُت؟ وۄنۍ چھُ مےٚ تۄہہِ سوال، ذبح تہٕ ذبحِ عظیم، تُہنٛدِ عقلی اعتبار شوٗبیا اسماعیل ذبحِ عظیم کِنہٕ جنتُک جانور؟ نہ حض، کتہِ جنتُک جانور تہٕ کتہِ پیغمبر؟ پیغمبر گژھِ نا ہیوٚر۔ تُہۍ نے چھِو توجہ مےٚ کُن۔ خدایَن ووٚن، ییٚلہِ اسماعیل ذبح کرُن اوس نا، دوٚپُن، "إني أذبحك فانظر ماذا ترى"، ذبح، لفظِ ذبح۔ مگر یُس وۄنۍ تتھ جایہِ بدلہٕ گوٚو، تتھ ونان خدا، "وفديناه بذبح عظيم"، مےٚ ہسا دیُت اتھ جایہِ ذبحِ عظیم۔ اوے کوٚر مفسرو بیان، دوٚپ، ذبحِ عظیم چھُنہٕ جنتُک جانور کینٛہہ۔ یہِ چھُنہٕ جنتُک جانور۔ اہن حض، تیٚلہِ کُس گوٚو ذبحِ عظیم؟ فرماوان، اسماعیل آو بچاونہٕ۔ گوٚبرا، تھاو توجہ۔ اسماعیل آو بچاونہٕ۔ اما کیٛازِ آو بچاونہٕ؟ امہِ موٗجوٗب اسماعیل اسماعیل سٕنٛدِ خٲطرٕ اوس نا دعا موٚنگمُت ابراہیمن مقام ابراہیمس پٮ۪ٹھ، ربنا وابعث فیہم رسولا۔ اے میانہِ خدایہِ، یہِ عظمت وول رسول سوٗزن میانیو اولادو منٛز۔ اللہ اکبر کبیرا۔ وۄنۍ اوس اوٚتامتھ بنی یعقوب منٛز، بنی اسرائیل منٛز ٲسۍ اوٚتامتھ پیغمبر یِوان، مگر أمۍ دعاہن بدلٲو وتھٕے۔ فرماوان اوٚتامتھ ٲسۍ بنی اسرائیل منٛز، خدایَن دوٚپ أزکہِ پٮ۪ٹھ امہِ دعا کہِ وسیلہٕ یِن بنی اسماعیل منٛز۔ مرحبا، کمہِ منٛز؟ اوے آو بچاونہٕ کُس؟ مرحبا، کُس؟ بچایا گیا نا مصطفیٰ کے وسیلے سے۔ مگر از چھُس دپان رسول خدا، از دِمہٕ بہٕ امہِ قربٲنی بدلہٕ عظیم قربٲنی کربلہٕ کِس میدانس۔ یہِ چھُنہٕ میٲنۍ ایکسپلینیشن کینٛہہ، یِہوٚے ایکسپلینیشن دِژ علامہ اقبال علیہ رحمہ۔ غریب و سادہ و رنگیں داستان حرم، نہایت اس کی حسین ہے، ابتدا اسماعیل۔ فرماوان، یہِ قربٲنی ہُنٛد سلسلہٕ نسا چھُنہٕ تۄہہِ کربلاہسٕے یوت منٛز نظرِ گژھان کینٛہہ۔ فرماوان، امِچ ابتدا چھےٚ کٔرمٕژ اسماعیل پیغمبرن میدانِ مناہس اندر، مگر از چھُس انتہا دِوان شکل پیش کٔرِتھ کربلاہس منٛز امام حسین علیہ الصلوۃ۔ اب میرے امام نے اس کی عملی شکل پیش کر کے دکھائی کربلا کے میدان میں۔ دپیو، وفدیناہ بذبح عظیم، اوس عملی شکل بنُن حسین علیہ السلامس کربلاہس منٛز۔ گوٚبرا، ژٕ نہ چھُے توجہ۔ ترٛاو کۄٹھٮ۪ن گانٛڈ یَلہٕ۔ بڑِ وَن اَکہِ لَٹہِ سبحان اللہ۔ قرآن کر گوٚو نٲزِل؟ کٔژَن ؤرِیَن؟ 13 ؤرِیَن۔ اَمہِ ساتہٕ چھُنہ یہِ آیت گٔمٕژ نٲزِل۔ یہِ ما گٔے کربلا وِزِ کٲشِش؟ وفدیناہ بذبح عظیم۔ مگر عملی تفسیٖر ٲس اَمِچ وُنہِ نِنۍ باقٕے۔ سۄ عملی تفسیٖر آیہِ کربلہٕ کِس مٲدانَس منٛز برونٛٹھ کُن۔ کر؟ ییٚلہِ حضرت امام حسین علیہ الصلوۃ والسلام کربلاہس منٛز شہید گٔے۔ پٔکِو برونٛہہ کُن، حدیث مبارکٕکۍ الفاظ۔ اَکہِ دۄہ چھُ نیران اَکہِ وَتہِ کِنۍ تاجدارِ کائنات صلی اللہ علیہ وسلم۔ فرماوان، اورٕ چھُ حسین پکان، قدم تُلان بچپنس منٛز لۄکٕٹۍ قدم، یِمے چھِ ؤسۍ پٮ۪وان، پتھر چھِ یِوان حسین علیہ السلام لاینہٕ۔ حسین علیہ الصلوۃ والسلام چھِ یِوان پتھر لاینہٕ۔ اللہ میرے نبی نے جب دیکھ لیا، فرماوان، اَمہِ پتہٕ تُل حضور صلی اللہ علیہ وسلم، تُلُکھ تہٕ لوگُکھ سیٖنے مبارکس سۭتۍ۔ أتی فرمووُکھ، الحسین منی وانا من الحسین۔ سیٖنے مبارکس سۭتۍ روٚٹُکھ حسین، فرمووُکھ، حسین چھُ میانہِ سۭتۍ۔ وَن، حسین چھُ، بہٕ چھُس حسین سٕنٛدِ سۭتۍ۔ یہِ کتھ تہِ پیٚیہِ تۄہہِ آز سمجھِنۍ۔ نیٚچُو آسان کٔمۍ سٕنٛدِ سۭتۍ؟ مٲلۍ سٕنٛدِ سۭتۍ۔ اگر نہٕ مول آسہِ، نیٚچُو آسہِ؟ گوٚو، نیٚچُو چھُ تیٚلہِ، ییٚلہِ مول چھُ۔ مگر مول نیٚچوِ سٕنٛدِ سۭتۍ آسُن، یہِ چھُنہ وایِس ؤرسا، یہِ چھُنہٕ پاسِبل کینٛہہ۔ اگر نیٚچُو خبر کوٗتاہ بوٚڑ ڈی سی تہِ آسہِ، خبر کوٗتاہ بوٚڑ افسر بادشاہ تہِ آسہِ، توتہِ چھُنہٕ مول آسان نیٚچوِ سٕنٛدِ سۭتۍ کینٛہہ۔ مٲلِس چھُ پنُن مقام، نیٚچُو آو مٲلۍ سٕنٛدِ سۭتۍ۔ حضوٗرو فرموو، حسین چھُ میانہِ سۭتۍ۔ ؤنِو، حسین چھُ؟ یہِ کتھ آسہِ سارنٕے سمجھ۔ ییٚلہِ نبی تیٚلہِ فاطمہ، ییٚلہِ فاطمہ تیٚلہِ حسین علیہ الصلوۃ۔ مگر نبی حسین سٕنٛدِ سۭتۍ آسُن، یہِ چھُنہٕ فکرِ ترُن لایق۔ فرماوان، وقتا گوٚو گُزراو، 61 ہجری تامتھ اوس اسہِ امہِ حدیثُک اکوے جُز آمُت سمجھ۔ سُہ جُز کیٛاہ اوس؟ حسین منی، حسین چھُ میانہِ سۭتۍ۔ مگر وانا من الحسین اوس نہٕ فکرِ توٚرمُت یہِ، یہِ توٚر فکرِ کربلاہس اندر، کیازِ نبی سُنٛد سیرت چھُ مکمل ضابطۂ حیات، یہِ چھُ مکمل کوڈ آف گائیڈنس سٲرسٕے زندگی خٲطرٕ، from cradle up to the grave۔ مگر اتھ سیرتس منٛز چھُ اسہِ سیاست تہِ نظرِ گژھان، اتھ سیرت مبارکس منٛز چھُ اسہِ تجارت تہِ نظرِ گژھان۔ Each and every dimension of your life, you have the full guidance in the seerah of Prophet Muhammad صلی اللہ علیہ وسلم۔ مگر اتہِ اوس نہٕ اَسہِ شہادتُک مضموٗن گژھان نظرِ کینٛہہ۔ وۄنۍ اگر شہیٖد لبے شہادت، یہِ کٕمن پیمانن پٮ۪ٹھ لبہِ، یہِ کٕمن پیرامیٹرن پٮ۪ٹھ لبہِ؟ یہِ باب اوس انکمپلیٹ نبی سٕنٛدِ سیٖرتُک۔ حضوٗرو فرمو، اوے بہٕ چھُس حسین سٕنٛدِ سۭتۍ، یعنی کربلاہس منٛز کرِ میانہِ سیٖرتُک یہِ باب مکمل امام حسین۔ بڑِ ون سبحان اللہ۔ اوے ووٚن نبی صٲبن، بہٕ چھُس کٔمۍ سٕنٛدِ سۭتۍ؟ مرحبا، کٔمِس سۭتۍ؟ گوٚو کربلاہس تامتھ، ون سا بڑِ، گوٚبرا۔ کربلاہس تامتھ اوس حسین کٔمۍ سٕنٛدِ سۭتۍ؟ کربلا پتہٕ چھُ نبی حسین سٕنٛدِ سۭتۍ۔ کائناتس منٛز گٔے از تامتھ بے شمار شہادت۔ کۭژاہ گٔے؟ اگر تُہۍ گوٗگل مُژرٲیِو، امریکہن چھِ لچھِ بٔدۍ مُسلمان شہیٖد کٔرمٕتۍ۔ بیدار چھُوا مےٚ کُن؟ پتہٕ وٕچھِو تُہۍ اسرائیلن کۭتیاہ کٔرۍ، پتہٕ وٕچھِو تُہۍ باقیو کۭتیاہ کٔرۍ، پتہٕ وٲتِو تُہۍ جنگن منٛز، وٲتِو وٲتِو واتان احد سے لے کر بدر تک۔ توجہ چھا؟ دٔپِو لچھن منٛز چھُ شہیٖد، لیکن اتہِ چھُ سید الشہداء تہِ، حضرت امیر حمزہ، پٔرِو رضی اللہ۔ لیکن یۄس الگ اکھ مقبولیت آ، عظمت آ، شہرت آ حسین علیہ السلام سٕنٛدِس شہادتس، یہِ مقام آو نہٕ بیٚیہِ کٲنٛسہِ شہیٖد سٕنٛدِس شہادتس۔ اتھ منٛز چھُ اصل وجہ یہِ، اصل وجہ چھُ یہِ، یہِ ٲس نہٕ حسین سٕنٛزٕے یٲژَن شہادت کینٛہہ، یہِ ٲس نبی سٕنٛز شہادت۔ نبی صٲبس اوس شہادت واریاہ زیادٕ پسند، واریاہ پسند، بلکہ کوٚرُکھ دعا تہِ۔ میرے نبی پسند فرماتے تھے، مےٚ گوٚژھ شہادت اللہ رب العزت نصیبس فرماوُن۔ مگر سورہ مائدہ گواہ، رب فرماوان، واللہ یعصمک من الناس۔ اے نبی، تۄہہِ حض بچایو خدا لُکن ہٕنٛدیو اتھو نِش۔ ہاں، لُکن ہٕنٛدیو، یعنی لُکو منٛز چھُنہٕ کٲنٛسہِ تیوٗت مقامٕے سُہ ہیٚکیو تۄہہِ شہیٖد کٔرِتھ۔ تۄہہِ ہسا کٔرِو حفاظت پانے جناب ذاتِ پاکِ حضرتِ۔ اوے ییٚلہِ ہجرتُک وقت ووت، فرماوان، گیرٕ ہسا چھُ کٔرِتھ مشرکین مکہ ہُنٛد، مگر حضور چھُ کنہِ مۄٹھ، سیٚکہِ مۄٹھ لگاوان، یِہنٛدِ مٔنٛزۍ چھُ نیران نبی رحمت صلی اللہ علیہ وسلم، کوئی دیکھ نہیں پا رہا ہے، کوئی دیکھ نہیں پا رہا ہے۔ ییٚلہِ درٛاے، سراقہ چھُ اتھ سوارِ پٮ۪ٹھ سوار، ییٚلہِ نزدیٖک تہِ ووت، أتی ہیوٚتُن نبی رحمت صلی اللہ علیہ وسلم پگڑُن، کیازِ یِمن اوس آمُت بڑِ بڑِ ایوارڈُک یہِ حض یہِ اعلان کرنہٕ یُس حضورس رٹہِ۔ فرماوان، یُتھُے نزدیٖک ووت، اوٗنٹ سٕنٛدۍ پڈن ہسا جُکے زٔمیٖنس اندر، یہِ چھُنہٕ تھوٚد ہٮ۪کان ؤتھِتھ کینٛہہ۔ نبی صٲبن فرمونس، ییٚمہِ ساتن ژٕ یہِ حض معٲفی نامس تحت یِکھ، امہِ پتن گژھِ یہِ گُر بیٚیہِ امہِ منٛز آزاد، أمۍ مٔنگۍ گٔنٛدۍ گُرۍ زٕ۔ فرمونس، محمد، مےٚ پٮ۪ٹھ کٔرِو رحم۔ نبی صٲبن کوٚر اشارٕ یوتن، یہِ گُر گوٚو بیٚیہِ امہِ زٔمیٖنہِ منٛز آزاد۔ سراقہ درٛاو واپس، گویا کہِ أمۍ ہیوٚک نہٕ اِزا واتنٲیِتھ کینٛہہ۔ ییٚلہِ غارِ ثورس منٛز وٲتۍ، کوٚت وٲتۍ؟ اتٮ۪تھ وٲتۍ نا کُفار، بوٗزمُت چھُوا؟ وٲتۍ نا کُفار۔ فرماوان حضور صلی اللہ علیہ وسلم ییٚلہِ غارِ ثورس منٛز بشمول ابو بکر چھِ، اگر یِم کُفار ترٛاوہن نا پننٮ۪ن کھۄرن کُن نظر، یِمن یی ہے ڈائریکٹ بوزنہٕ أنٛدرٕ اتھ گۄپھِ اندر رسول خدا۔ کیٛاہ یِیَکھ بوزنہٕ؟ یِم کیٛاہ کرنہِ درٛاے؟ شہیٖد کرنہِ رسول خدایس۔ مگر وٕچھِو، فانوس بن کے جس کی حفاظت خدا کرے، وہ شمع کیا بجھے جسے روشن خدا کرے۔ خدایَن چھُنا وعدٕ دیُتمُت، واللہ یعصمک من الناس۔ محبوب، ژٕ نہ حض ہیٚکی کانٛہہ نفر واتنٲیِتھ جامِ شہادتس کینٛہہ، ژےٚ کرِ حفاظت ذاتِ پاکِ حضرت اللہ۔ فرماوان ابو بکر بامبریاو أنٛدرٕ۔ ابو بکر رضی اللہ تعالیٰ عنہ بامبریاو، فرمونس، ٹاٹھہِ نبی، یِم حض ہو کیٛاہ، کھۄر حض یِہنٛدۍ اَتھِ یِوان۔ فرمونس، وۄنۍ چھُ کینٛژن تفسیٖرن منٛز لیکھِتھ، حضوٗرو فرموہس، اگر یِم ہیٚرِ کِنۍ دٲخل گژھن، ہم یہاں سے چلے جاتے ہیں۔ مفسر کرن بیان حضوٗرن ہُنٛد اشارٕ ہاوُن ابو بکرس، یوٚتامَتھ نظر چھِ پِلان، توٚتامَتھ گٔے یہِ سٲرٕے گۄپھ ؤسِتھ۔ توٚتامَتھ گٔے یہِ گۄپھ ؤسِتھ۔ ہم ادھر سے چلے جاتے ہیں، اگر یہاں سے داخل ہوتے ہیں۔ کہنا میں یہ چاہتا ہوں، یہِ چھِ خداے سٕنٛز حفاظت۔ مرحبا، یہِ چھےٚ خۄداے سُنٛد۔ پٔکِو برونٛہہ کُن، بدر تہِ گوٚو حفاظتِ خۄدا۔ نبی ٲسۍ نا اَتھ منٛز شٲمِل۔ اُحد تہِ گوٚو، کیٛاہ گوٚو؟ بڑِ وَن، کیٛاہ گوٚو؟ دندانِ مبارک تہِ گٔے شہیٖد۔ حتیٰ کہِ آیہِ آفات تہِ پھٲلاونہٕ، حضوٗر گٔے شہیٖد۔ حضوٗر گٔے شہیٖد۔ یہِ آفات تہِ آیہِ پھٲلاونہٕ۔ عزیزانِ محترم، میانیو بایو، لیکن کُنہِ جایہِ ہیوٚک نہٕ کٲنٛسہِ اِنسانن جامِ شہادتس واتنٲیِتھ کینٛہہ۔ اللہ کا وعدہ تھا، واللہ یعصمک من الناس۔ میرے نبی کو دل میں یہ شوق تھا، اللہ رب العزت سٕنٛدِ دربار اوس یہِ واپس آمُت یِہوٚے خبر بوزناونہٕ، ژےٚ حض کٔری حفاظت ہر مقامس پٮ۪ٹھ ذاتِ ذوالجلال حضرت اللہ۔ لیکن سیرت میں یہ باب مکمل کرنا تھا۔ ژورن درجن ہٕنٛز وضاحت چھِ قرآن مجیدن کٔرمٕژ۔ سورہ نساء اندر پٔرِو بسم اللہ۔ لولہٕ سان ور بسم اللہ۔ من النبیین والصدیقین۔ یِمن چھُ منٛدچھان ذِکر کرنس، منٛدچھُن گژھِ مٲنٛزِ راتہِ پٮ۪ٹھ ڈسکو ڈانس کرنس۔ ذِکرِ نہٕ کینٛہہ، اورادِ فتحیس نہٕ کینٛہہ، درودِ حضور نہٕ کینٛہہ، یہِ گژھِ پرُن فخرٕ سان، یُس خۄداے سُنٛد ناو ہی، رسوٗلِ خۄداے سُنٛد ناو۔ تۄہہِ چھا توجہ؟ توجہ چھا مےٚ کُن؟ پر بڑِ بسم اللہ۔ من النبیین والصدیقین والشہداء۔ گۄڈٕنیُک درجہٕ کُس؟ نبیَن ہُنٛد۔ گۄڈٕنیُک درجہٕ کُس؟ نبیَن ہُنٛد۔ مگر وۄنۍ ییٚلہِ نبیَن ہُنٛد حال وٕچھو أسۍ، سورہ آل عمران یُس چھُنہ گواہ، یِمن ہسا میوٗل نبوت۔ یِمن، مگر کتہِ؟ عالمِ ارواحس منٛز۔ تُہۍ چھِو ونان نبی صٲبس میٖلۍ 40 وٕہٕرۍ، چانہِ عقلہِ کٕم کیٚمۍ چھِ پیٚمٕتۍ؟ ژٕ چھُکھ امہِ آیہِ تولان نبی سٕنٛز نبوت؟ یِم تہِ نبی آیہِ، یُس تہِ نبی آو، تِمن چھِ نبوت میٖجمٕژ کائنات بننہٕ برونٛہہ عالمِ ارواحس منٛز۔ کتہِ میٖجمٕژ؟ مرحبا، کتہِ؟ رب فرمان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ خدا فرماوان، مےٚ ہسا ہیوٚت نبیَن وعدٕ کتہِ؟ عالمِ ارواحس منٛز۔ بہٕ ہسا دِمو نبوت، کتاب دِمو۔ پتہٕ ییٚلہِ ثم جاءکم رسول، پتہٕ یِیو میون رسول خدا۔ کُس یِیو؟ مصدق معکم، یہِ ہسا کرِ تُہنٛدِس اتھ سٲرسٕے دِتمٕتِس تصدیق، لتؤمنن به ولتنصرنه ااقررتم۔ کیٛاہ تُہۍ چھِوا اقرار کران؟ بہٕ ہسا دِمو نبوت، مگر شرط چھُ، مگر شرط چھُ، تۄہہِ چھُ مانٕنۍ نبوت جناب محمد۔ گرمہٕ سۭتۍ اوسوٕ تُہۍ انکانشس گٔمٕتۍ، وۄنۍ گوٚو ہُشار، نہ گوٚو نا؟ تَلہٕ حض پٔرِو بڑِ بڑِ بسم اللہ۔ ااقررتم، اے نبیو، بہٕ دِمو نبوت، مگر تۄہہِ چھُ وعدٕ اکھ، اَمہِ خٲطرٕ چھُ شرط اکھ، جب میرا مصطفیٰ آئے گا، أمِس پٮ۪ٹھ أنۍزیو ایمان۔ ااقررتم، کیا تم نے اقرار کیا؟ یِمو ساروِیو دیُت جواب، اقررنا۔ اے خدا، اَسہِ کوٚر اقرار، أسۍ حض چھِ أمۍ سٕنٛز عظمت تسلیم کران۔ اگر یہِ سٲنِس زمانس منٛز آو، أسۍ اَنو ایمان۔ فرماوان گوٚو نبیَن میٖج نبوت از طفیلِ جناب محمد، نبیَن مرسلن، پیغمبرن منٛز نبیَن ژےٚ تاجدٲری یا محمد۔ نبیَن میٖج نبوت بطفیلِ رسول خدا۔ اَمہِ پتہٕ چھُ بیٛاکھ مقام صدیق۔ کیٛاہ چھُ میلان؟ مرحبا، کیٛاہ چھُ میلان؟ صدیق۔ پوٚز دپان پن زن نٹکھ، اپُز دپان لٔگِیو رس، محمد ترٲوِتھ ابلیس رٹکھ، سُہ چھی وٕچھان کھٹکھ کس۔ اَمہِ پتہٕ چھُ صدیقن ہُنٛد مقام۔ بڑیو صدیقو منٛز چھُ بوٚڑ صدیق اکبر رضی اللہ۔ حضرت، یہِ مقام ما کتہِ میلیو؟ فرماوان، یہِ صدیقیتٕچ مۄہر کٔرنس رسول خداین عطا۔ نبیَن نبوت، نبی سٕنٛدِ وسیلہٕ، صدیقن صدیقیت، نبی سٕنٛدِ وسیلہٕ، صالحینن صالحیت، از طفیلِ جناب محمد رسول اللہ۔ صالح چھِ ونان نیک۔ اگر ژٕ نیٚبرٕ کنٮ۪تھ کانٛہہ کٲم کرکھ، کنہِ پھوٚل ڈالکھ، یہِ زٲنِتھ یہِ چھُ نبی سُنٛد فرمان۔ ژےٚ چھا ثواب کِنہٕ گۄناہ؟ أتھۍ برعکس دِکھ ژٕ 10 رۄپیَن کٲنٛسہِ اتنسن، کٲنٛسہِ غریٖبس، ثواب چھا کِنہٕ گۄناہ؟ وۄنۍ وَسہِ کانٛہہ غٲر مُسلِم، یہِ دِیہِ 1 ارب، أمِس چھا فٲیدٕ کینٛہہ؟ چھُسا؟ کیٛازِ؟ دٔپِو، أمۍ کٔر یہِ عمل، مگر نبی سُنٛد سُنت زٲنِتھ نہٕ کینٛہہ۔ ژےٚ کٔرٕتھ یہِ عمل نبی سُنٛد سُنت زٲنِتھ، چٲنۍ 10 رۄپیہِ چھِ قبوٗل، أمۍ سُنٛد 1 کرور چھُنہٕ قبوٗل۔ گوٚو دوٚیمٮ۪ن الفاظن منٛز، مجھے ہوش کب تھا رکوع کا، مجھے کیا خبر تھی نماز کی، تیرے نقشِ پا کی تلاش ہے جو میں جھک رہا ہوں نماز میں۔ یہِ سٲرٕے اعمال، یِم چھِ تیٚلے قٲبلِ قبوٗل، ییٚلہِ یِم ژٕ کرکھ یہِ زٲنِتھ، یہِ چھُ طریٖقے جناب محمد رسول اللہ۔ گوٚو صالحیٖنن میلہِ مقام۔ کٕمن؟ نبی سٕنٛدِ سۭتۍ۔ کٔژ درجہ آیہِ؟ نہ حظ، ؤنِو کٔژ؟ نبوت، صدیقیت، صالحیت۔ اتہِ روٗد اکھ مقام شہداہن ہُنٛد۔ فرماوان نبی صٲب ما ٲسۍ وۄنۍ پانہٕ بظٲہِر شہیٖد گٔمتی؟ وۄنۍ شہداہن یہِ عظمت، یہِ مقام، رفعت سۭتۍ ہمکنار کرنہٕ خٲطرٕ تہٕ یہِ باب مکمل کرنہٕ خٲطرٕ سپدیاو واقعہ کربلا۔ ییٚلہِ کربلاہس منٛز کران چھُ أکِس منفرد اندازس منٛز شہادت حٲصِل امام عالی مقام امام حسین علیہ الصلوۃ، یہِ چھُ اکھ پرسپیکٹو امیُک۔ پٔکِو میانیو بایو برونٛہہ، بہٕ اوسُس آغازس منٛز تۄہہِ بیان کران، یِم چھِ زٕ چیٖز، اکھ گٔے قرآن تہٕ بیٚیہِ گٔے اہلِ بیت۔ زٕ ترٛےٚ ایگزامپل دِمہٕ بہٕ تہٕ أسۍ کرو رۄخصت۔ اکھ ایگزامپل چھِ اَمِچ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ وقتہٕ پٮ۪ٹھ 6 رٮ۪تن کٔر خلافت لاسٹس امام حسن مجتبیٰ ہن۔ کٔمۍ کٔر؟ تُہۍ نے چھِو وَنٲنی بڑِ امامی۔ امہِ پتہٕ ییٚلہِ امیر معاویہ رضی اللہ تعالیٰ عنہ طاقتہٕ کِس بُنیادس پٮ۪ٹھ بنیو نا بادشاہ، چونکہ أسۍ چھِنہٕ مانان امیر معاویہس خلفائے راشدہ منٛز اہل السنہ والجماعت کینٛہہ۔ تُہۍ چھِوا بیدار؟ بیدار چھِوا؟ یہِ ٲس اکھ حکوٗمت، أسۍ ہٮ۪کو نہٕ اتھ خلافت ؤنِتھ کینٛہہ، کیازِ خلافتس تہٕ خلافت راشدہس چھِ پنٕنۍ کرائٹیریا۔ مجلس شورا چھُ اتھ، باقی کنسنٹ چھِ اتھ، یِم زن نہٕ امیر معاویہ سٕنٛدِس حکوٗمتس منٛز ٲس کینٛہہ۔ مگر گۄڈٕ تھٲیِو یاد، امیر معاویہ چھُ صحابی رسول۔ بڑِ ون کیٛاہ چھُ؟ ہاں، اجتہادی ڈفرنس چھِ الگ مسئلہٕ، مگر گۄڈٕ تھاوو پنُن اعتقاد مضبوٗط۔ أسۍ ہٮ۪کو نہٕ ذرا برابر تہِ غلط فہمی تھٲوِتھ دِلس منٛز حضرت امیر معاویہ رضی اللہ تعالیٰ عنہس متعلق۔ خیر، علی رضی اللہ تعالیٰ عنہ سُنٛد وصال پتہٕ 6 رٮ۪تن چھُ خلیفہٕ بنان حضرت امام حسن۔ یہِ اوٚن امیر معاویہن بُلٲوِتھ، فرمونس، أسۍ ہسا کرو صلح۔ کیٛاہ کرو؟ أسۍ کرو صلح، مگر امہِ خٲطرٕ آسن کینٛہہ شرائط۔ وۄنۍ اوس امیر معاویہ رضی اللہ تعالیٰ عنہس خیال، یہِ ما دِیہِ مےٚ اورٕ کینٛہہ شرائط، لیکن ایسا نہیں ہوا۔ أمۍ سوٗز اکھ پلین پیپر اکھ، دوٚپنس، اے امام حسن، ژٕ یِم شرط یتھ پٮ۪ٹھ چھِ لیکھٕنۍ، تِم لیکھ۔ امیر معاویہ کرِ تِمن تمام شرطن پٮ۪ٹھ 100% عمل، انشاءاللہ۔ صلح گوٚو، امام حسن چھُ کران بیعت حضرت امیر، بڑِ ون سا امیر، یُس صحابی رسول، أمۍ چلٲو اسلٲمی اعتبار تمہِ پتہٕ تہِ حکوٗمت۔ بڑٕ بہتریٖن ٲس أمۍ سٕنٛز سٲرٕے حکوٗمت، یتھ منٛز تمام رہائش، خبرگیری وغیرہ اوس، سورُے معاملات اوس۔ ییٚلہِ یِمو پردٕ فرمو، أمۍ سُنٛد جانشین کُس بنیو؟ تۄہہِ کیٛاہ چھُو اتھ تواریٖخس کرُن؟ اسہِ گژھِ یِہوے انسٹاگرام چہِ ریٖلہٕ آسنہِ، بیٚیہِ گژھِ بتا وتا اسہِ آسُن۔ اسہِ کیٛاہ چھُ تواریٖخس کرُن؟ امیر معاویہ سُنٛد نیٚچوٗ، تٔمِس کیٛاہ اوس ناو؟ ؤنِو، کیٛاہ اوسُس ناو؟ یزید۔ یزید اوس اوٚتامَتھ تہِ گۄناہ گار، غلط غلط کامٮ۪ن منٛز۔ اکھ گوٚو، انسان چھُ انفرٲدی طور پرٛٮ۪تھ کانٛہہ گۄناہ گار، سوائے انبیاء۔ لیکن أمۍ سٕنٛدۍ گۄناہ ٲسۍ اعلانن آسان، اعلانن ٲسۍ گۄناہ آسان، شراب، بدکٲری، ظُلم وغیرہ، یہِ سورُے معاملات ٲسۍ اعلانن آسان۔ امیر معاویہ چھُ بناوان یزیدس جانشین یتھ چیٖزس تحت کہ شاید امہِ بارٕ سۭتۍ ہسا سُدرِ میون نیٚچوٗ، ییٚمِس ناو چھُ یزید۔ With the passage of time، واریاہ صحابو کوٚر مقامِ رخصت تہِ استعمال تہٕ اڑیو کوٚر مقامِ عزیمت استعمال۔ اڑیو صحابو، عبداللہ بن زبیر یا باقی یِم صحابی رسول ٲسۍ، یِمنٕے منٛز چھُ امام حسین علیہ الصلوۃ والسلام، جنہوں نے مسلسل بائیکاٹ کیا۔ اگر أسۍ أمِس یزید پلیٖد سٕنٛدِس اَتھس پٮ۪ٹھ بیعت کرو، شاید اسلامی اقدار گژھن یرغمال۔ لوگ پھر تمیز نہیں کر سکتے حق اور ناحق کے درمیان۔ گویا ییٚلہِ یزید یِمن تمام غلط کامٮ۪ن اندر برابر پیش رفت اوس جٲری تھاوان، قرآنن اوس کوٚرمُت سورہ آل عمرانس اندر بیان، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ تُہۍ چھِو بہتریٖن اُمت یُس لُکن خٲطرٕ ژارنہٕ آو۔ کیازِ تۄہہِ چھو ذمہٕ دٲری، تُہۍ ٲسۍزیو نیکی ہٕنٛز تعلیٖم کران تہٕ بُرٲیو نِش ٲسۍزیوکھ لُکھ پتھ۔ یہِ چھےٚ ذمہٕ دٲری مولوی سٕے یٲژ نہٕ، یہِ چھِ ماسٹرس، یہِ چھِ پیٖر صٲبس، یہِ چھِ ڈاکٹر صٲبس، یہِ چھِ انجینئر صٲبس ذمہٕ دٲری۔ یہِ گژھِ حقُک تلقیٖن کرُن، بُرٲیو نِش گژھِ لُکن پتھ رٹُن۔ وۄنۍ بوٗزِو، اتھ چھِس ونان امر بالمعروف، ؤنِو امر بال، نہی عن المنکر۔ مگر وۄنۍ اوس فرض ییٚمہِ ساتن گوٚمُت، ییٚلہِ بادشاہ آسہِ غلط ٹریکس اندر، رعایا گوٚو ٲستھٕے، فرماوان اب فرض ہو گیا تھا۔ کیازِ ییٚتہِ چھُ مسلمٕکۍ الفاظ، من رأى منکم منکرا فلیغیرہ بیدہ، فإن لم یستطع فبلسانہ، فإن لم یستطع فبقلبہ، ذلک اضعف الایمان۔ ترٛےٚ درجہٕ چھِ امر بالمعروفس۔ کٔژ؟ اکھ گوٚو اتھٕ کرُن استعمال، ژےٚ وٕچھُتھ چرس نیٚبرٕ کنہِ، ژےٚ وٕچھُتھ بے حیٲیی نیٚبرٕ کنہِ، ژےٚ وٕچھُتھ ظُلم تہٕ رِشوت نیٚبرٕ کنہِ، ژٕ کر اتھٕ استعمال، پنُن طاقت، یہِ بُرٲیی بدلاونہٕ خٲطرٕ۔ یہِ بُرٲیی گژھِ کتھ منٛز بدلٕنۍ؟ نیکی منٛز۔ یہِ چھُ اعلیٰ درجہٕ۔ لۄکُٹ درجہٕ چھُ دِلس منٛز تھاوُن بغض، امہِ گۄنہُک، امہِ چیٖزُک، امہِ غلطی ہُنٛد بغض تھاوُن چھُ لۄکُٹ درجہٕ۔ امام حسینن کوٚر ہیوٚر ہیوٗ درجہٕ حٲصِل۔ یِمو کوٚر پنُن دستِ مبارک استعمال یہِ گۄناہ نیکی منٛز بدلاونہٕ خٲطرٕ۔ اوے اوس قرآن کران بیان سورہ عصرس اندر، ؤنِو بسم اللہ۔ إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ سٲری لُکھ خسارس اندر، مگر أمِس منٛز ژور خصلت آیہِ، سُہ بچاو اَمہِ خسارٕ نِش۔ خدایا، سُہ کُس انسان یُس بچاو؟ دپان، who possess four qualities، ژور خصلت أمِس منٛز آیہِ، سُہ بچاو خسارٕ نِش۔ ڈاکٹر تہِ خسارس منٛز، بادشاہ تہِ خسارس منٛز، غریب تہٕ امیر تہِ خسارس اندر، مگر أمِس منٛز ژور کوالٹی آیہِ، سُہ بچاو۔ خدایا، کیٛاہ کیٛاہ؟ فرماوان، گۄڈٕنِچ کوالٹی چھِ اعمالِ صالحہ۔ اعمالِ، گۄڈٕنیُک چھُ ایمان، دوٚیِم چھُ اعمالِ صالحہ۔ وۄنۍ انہِ کانٛہہ ایمان تہِ تہٕ عمل تہِ کرِ، ایمان تہِ انہِ، عمل تہِ کرِ، دپہِ، وۄنۍ چھُ مےٚ پروایا، خدایا یہِ بچاوا؟ دپان، نہ، وُنہِ چھِ زٕ پرٕ۔ کٔژ؟ ترٛیٚیِم کوالٹی چھےٚ وتواصوا بالحق۔ وۄنۍ گژھِ أمِس ترٛیٚیِم کوالٹی آسُن، یہِ گژھِ حق بیان کرُن۔ اکھ گوٚو پانہٕ چھُ نٮ۪مازِ گُزار، وۄنۍ چھُ أمِس یہِ بیٚکِس تہِ یہِ کتھ واتناوان۔ پانہٕ چھُ دیٖندار، یہِ چھُ أمِس بیٚکِس تام تہِ واتناوان۔ پانہٕ چھُ یہِ عاشقِ رسول، أمِس چھُ مِشن بیٚیِس تامَتھ تہِ واتناوُن۔ گوٚو، یوٚتام نہٕ یہِ ترٛیٚیِم کوالٹی پٲدٕ کرِ نا، یہِ بچی نہٕ خسارٕ منٛز۔ یہِ ترٛیٚیِم کوالٹی کیٛاہ چھےٚ؟ حق بیان کرُن۔ کیٛاہ کرُن؟ نہ حظ، ؤنِو بڑِ، کیٛاہ کرُن؟ حق بیان کرُن۔ اکھ حق بیان کرُن گوٚو، عام گۄناہ گارا چھُ، أمِس وَنکھ ژٕ، یہِ حظ چھُ گۄناہ کران، أمِس پھیر باز۔ بیٛاکھ حق بیان کرُن گوٚو، شیخ سعدی شیرازی فرماوان، دپان، بہٕ چھُس دۄن نفرن کھوژان، دۄن ذاتن چھُس کھوژان۔ کٔژن؟ ؤنِو، کٔژن؟ شیخ سعدی فرماوان، شیرازی علیہ رحمت، دۄن ذاتن چھُس بہٕ کھوژان۔ دوٚپہس، کتھ کتھ؟ دوٚپنکھ، اکھ گوٚو خۄدایس، خوفِ خۄدا چھُ، خۄداے سُنٛد خوف۔ دوٚپنکھ، بیٚیہِ کٕہُنٛد؟ دوٚپنس، بیٚیہِ چھُم تِمن لوٗکن ہُنٛد خوف، یِم نہٕ خۄدایس کھوژٲنی چھِ۔ کیازِ یُس نہٕ خۄدایس کھوژِ، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ نہ، صحیح چھا؟ سُہ ہیٚکہِ، اوترٕ چھُس بڈگامیُک واقعہ، درسگاہ بٔچی سۭتۍ ناجٲیز کٔرِتھ، شراب چٮ۪وان وول، پتہٕ قتل تہِ کٔرِتھ۔ گوٚو، شیخ سعدی فرماوان، بیٚیہِ چھُس بہٕ کھوژان کٕمن؟ یِم نہٕ خۄدایس کھوژان چھِ۔ وۄنۍ چھُ یہِ عام نفر، عام نفرس متعلق یہِ آسہِ ایروگنٹ بنیومُت۔ ییٚلہِ وۄنۍ وقتُک بادشاہ آسہِ یزید پلید، یہِ آسہِ دینی اشعارو نِش کوسوں دوٗر گوٚمُت، اتھ مقامس پٮ۪ٹھ حقٕچ کتھ کرٕنۍ۔ فرمو رسول خداین، افضل الجہاد چھُ یہِ وقتہٕ کِس ظٲلم جٲبر بادشاہس برونٛٹھ کنٮ۪تھ حقٕچ کتھ بیان کرٕنۍ۔ ساروِیو اعلیٰ جہادو منٛز چھُ بوٚڑ جہاد یہِ، یُس وقتہٕ کِس ظٲلمس برونٛٹھ کنہِ کیٛاہ کرِ؟ حق بیان۔ یِہوٚے حق کوٚر بیان۔ کیٛازِ عملی تفسیر چھُنا حسین علیہ الصلوۃ والسلام۔ اب اس نے یہ حق بیان کیا نا، وتواصوا بالحق۔ اب کربلا کا واقعہ حق سے شروع ہو رہا ہے۔ اڑٮ۪ن کھٔژ نیٚنٛدٕر تۄہہِ منٛز۔ نہ، مایکہِ ہٕنٛز آواز چھوا واتان؟ اکھ گوٚو حق لوگ حسین علیہ السلامو بیان کرُن کربلا کہِ ابتدا وِزِ، ابتدا وِزِ۔ وتواصوا بالصبر، یہِ گوٚو تَمہِ ساتہٕ شروع ییٚلہِ آب آو رُکاونہٕ، تریشہِ دادِ چھِ ژھٹ ژھٹ اہلِ رسول کران۔ اتہِ پٮ۪ٹھ گوٚو وتواصوا بالصبر ژوٗرِم مرحلُک آغاز۔ امہِ وقتہٕ پٮ۪ٹھ ییٚلہِ اکہِ اکہِ چھُ حُر سٕنٛزِ شہادت پٮ۪ٹھ شروعات گژھان، یوٚتامَتھ شُرٮ۪تُن علی اصغر تہِ گوٚو شہیٖد۔ سُہ علی اکبر، سُہ قاسم یُس رلان اوس رسول خدایس سۭتۍ، سُہ قاسم مہراز یُس رلان اوس رسول خدایس سۭتۍ، یہِ تہِ گوٚو شہیٖد۔ مگر برابر چھُ ژوٗرِم چیٖز صبر۔ حسین چھُ امِچ عملی تفسیر دِوان۔ آلِ رسول چہِ مبارک خواتین چھِ امِچ تفسیر دِوان پیش کٔرِتھ۔ مبارک خیمو منٛز پردٕ چھُ برابر، صبر چھُ برابر۔ فرماوان ییٚلہِ وۄنۍ حسین علیہ السلام سٕنٛز شہادت تہِ گٔے، اتھ مقامس تام چھُ برابر حسین ژوٗرِم چیٖز صبر دِوان اسہِ عملی شکل أمِس برونٛہہ کنہِ پیش تھٲوِتھ۔ اکھ گوٚو صبر کرُن، انسان چھُ گرِ بِہِتھ، کیٛاہ چھُ؟ ہے، تۄہہِ کھٔژوٕ نیٚنٛدٕر؟ انسان چھُ گرِ بِہِتھ، دَپہِ، بہٕ چھُس نہٕ رِشوت رٹان کینٛہہ۔ کیٛاہ دَپہِ؟ اتھ چھا کانٛہہ فٲیدٕ؟ ثواب چھُسا؟ ثواب چھُسا؟ بیٛاکھ گوٚو، بیٛاکھ چھُ تَتھ کُرسی پٮ۪ٹھ ییٚتنَسَن أمِس رِشوت چھےٚ واتان، پَتہٕ وَنہِ، بہٕ چھُس نہٕ رِشوت رَٹان کِہیٖنۍ۔ اَتھ چھُ فٲیدٕ۔ مےٚ ووتُے نہٕ برونٛہہ کُن کینٛہہ، بہٕ دَپہٕ، بہٕ نہ سا چھُس نہٕ رَٹان کینٛہہ۔ اَتھ ما چھُ فٲیدٕ کِہیٖنۍ؟ نہ ؤنِو، اَتھ ما چھُ فٲیدٕ؟ ییٚمِس وٲژ، تٔمِس پَتہٕ أمِس پَنُن پان رُکاوُن، صبر کَرُن۔ اَتھ چھِ وَنان مقام حٲصِل کَرُن۔ اکھ گوٚو، أسۍ چھِ بوزان، ییٚمہِ آیہِ گوٚو، ییٚمہِ آیہِ گوٚو وغیرہ، پتہٕ کوٚر حسینن صبر۔ پتہٕ کر یاد، اگر نیٚچوِس یا کورِ ٲسی کلہٕ دود بے قرار گژھکھ، پتہٕ وٕچھ امام حسین سُنٛد سورُے گربار لُٹیو، مگر حسین کا صبر کیسا تھا۔ اوے چھُ حضرت زین العابدین رضی اللہ تعالیٰ، أمۍ اوس نہٕ پوٗرٕ زندگی منٛز زٕہٕنۍ۔ زین العابدین زٲنِو نا؟ یہِ کُن فرزند گٔیاو؟ ؤنِو سا بڑِ، امام پوری زندگی میں کبھی نہیں ہنسا۔ زین العابدین کیٛاہ حض؟ فرماوان، ییٚمِس برونٛٹھ کنہِ کربلُک واقعہ آسہِ پیش گوٚمُت، تٔمۍ سٕنٛدیو چشمو منٛز نیرِ نہٕ قیامت کِس دۄہس تامَتھ تہِ اوٚش۔ جس نے اپنی آنکھوں سے کربلا کو دیکھا ہو، ییٚمۍ پننیو چشمو آسہِ کربلا وُچھمُت، بھلا سُہ کتہِ آسہِ دُنیاہس منٛز؟ یہ زین العابدین ہی جانتے ہیں نا کہ کربلا میں کیا ہو گیا، کربلا میں کیا ہوا، زین العابدین جانتے ہیں۔ اوے ٲسۍ راتس آسان ودان، فرماونکھ کیازِ؟ دوٚپنکھ، مےٚ چھُ پیوان راتس یاد کربلہُک سُہ مٲدان۔ ییٚتہِ قاسم اَکہِ اَندٕ، عباس اَکہِ اَندٕ، حضرت علی اصغر شُرِتُن شیر خوار اَکہِ اَندٕ پتھر، میون بابا جان حسین پتھر۔ حضرت سکینہ آیہِ، یہِ کھوٚت سیٖنے مبارکس پٮ۪ٹھ، پننِس بابا جانس نالہٕ موٚت رٔٹُن حضرت حسین سٕنٛز جسم مبارک۔ دوٚپنکھ، جس کی آنکھوں کے سامنے یہ سارا حال ہوا ہو، تٔمۍ سٕنٛدیو أچھو منٛز نیرِ نہٕ زانٛہہ اوٚش، یہِ حض یہِ تتھ رویس پٮ۪ٹھ کھسہِ نہٕ زانٛہہ تبسم کینٛہہ، ییٚمِس برونٛہہ کنہِ کیٛاہ آسہِ گوٚمُت۔ مرحبا، واقعی۔ اب میں کہنا چاہتا ہوں، ژوٗرِم نقطہٕ کیٛاہ اوس؟ وتواصوا بالحق وتواصوا بالصبر۔ لیکن حسین علیہ السلام نے کربلا میں حق بیان کرنے سے آغاز کیا تھا۔ ییٚلہِ 10 محرم الحرام جنگ لوٚگ، أتی چھُ حسین علیہ السلام یتھ یزیدی لشکرس فرماوان، میں نبی کا بیٹا ہوں، میں نبی کا نواسہ ہوں، میں نبی کا پروردہ ہوں۔ بہٕ چھُس تۄہہِ آمُت حق بیان کرنہٕ خٲطرٕ۔ فرماوان، لیکن حق سۭتۍ گوٚو آغاز، انتہا چھُ واتان صبر سۭتۍ۔ اللہ اکبر۔ سر مبارک تہِ گوٚو الگ، لیکن بیعت کرنے کے لیے راضی نہیں ہوئے۔ یہ مقام صبر کا اعلیٰ مقام تھا۔ کیازِ قرآنن کوٚر بیان، وبشر الصابرین۔ صبر کرن والٮ۪ن صٲبرن چھُ اعلیٰ مقامٕچ بشارت بوزناوان ذاتِ پاکہِ حضرت۔ یِتھے پٲٹھۍ اگر أسۍ اَکہِ اَکہِ کرو نا، what is the relevance between the holy verses of the Quran and the life of Hussain؟ یہِ چھُ اکھ طویل موضوع اکھ، مگر بہٕ کرٕ اختتٲمی الفاظ عرض۔ حسین علیہ السلام سٕنٛدِ کربلا کہِ واقعہ منٛز اَتہِ درٛاے اَسہِ زٕ نۄقطہٕ درٛاے اَسہِ۔ کٔژ؟ وَن سا بَڑِ کٔژ؟ اَکھ گوٚو امنُک پیغام۔ کمیُک؟ مرحبا، کمیُک؟ امنُک پیغام دیُت حسین علیہ السلام۔ بیٚیہِ دیُت حسین علیہ السلامن عملی جد و جہدُک پیغام۔ کٔژ آیہِ؟ عملی پیغام گوٚو الگ، عملی جد و جہدُک پیغام۔ تُہۍ دٔپِو، نہ حظ، اَتے لڑٲے گٔے، اَتے جنگ گوٚو، اَتہِ کَتہِ اوس امن؟ بوٗزِو، امن کَتہِ اوس؟ حسین علیہ الصلوۃ والسلامن أنۍ پنٕنۍ اہلِ بیت بُلٲوِتھ۔ تُہۍ چھِو حظ بیدار یورٕکۍ؟ دوٚپنکھ، مےٚ چھُ قسمتس شہادت چھِ مےٚ مقدر۔ مےٚ چھِ شہادت، مرحبا، مےٚ چھِ شہادت۔ آپ اگر چاہو تو جا سکتے ہو، میانہِ طرفہٕ چھَنہٕ تۄہہِ کانٛہہ کمپلشن کینٛہہ۔ یِم ؤتھۍ سٲری آل۔ فرمونس، سانہِ حسین، أسۍ ہٮ۪کوتھ نہٕ ژٕ تنہِ تنہا ترٛٲیِتھ۔ نمبر 1۔ نمبر 2، 10 محرم ووت۔ یزیدی لشکر چھُ برونٛٹھ کنہِ۔ برونٛٹھ کنہِ چھُ یزیدی لشکر۔ فرماوان حسین علیہ السلامن اوٚن یہِ لشکر بُلٲوِتھ۔ دوٚپنکھ، یارو، اگر تُہۍ سٲنۍ دعوت قبوٗل کرنہٕ خٲطرٕ چھِو نہٕ تیار کینٛہہ، ترٛٲیِو اَسہِ یَلہٕ۔ سانہِ سۭتۍ گژھِ نہٕ خوٗن خرابہ گژھُن، ییٚتہِ گژھِ نہٕ فساد وۄتھُن کینٛہہ۔ أسۍ ہسا نیرو واپس۔ کیٛاہ نیرو؟ حسین جانتے تھے کہ شہادت تو مجھے لکھی ہوئی ہے، لیکن یہِ چھُ امنُک پیغام دِوان کربلاہس منٛز تہِ امام حسین علیہ الصلوۃ والسلام۔ اگر تُہۍ ؤنِو، ہم جا رہے ہیں، واپس جا رہے ہیں، أسۍ کرو نہٕ ییٚتہِ لڑٲے کینٛہہ۔ یہ امن کا پیغام تھا، کیازِ اسلام چھُ سراسر دینِ امن، سلامتی ہُنٛد دیٖن، ماے محبتُک دیٖن۔ اللہ اکبر۔ حسین علیہ السلامن تہِ دیُت کربلاہس منٛز یِہوٚے برابر امنُک پیغام۔ امن کا پیغام حسین علیہ الصلوۃ والسلام نے دیا۔ فرماوان ییٚلہِ یہِ مذاکرات گوٚو فیل، اَمہِ پتہٕ دیُتُن بیٛاکھ پیغام۔ کیٛاہ دیُتُن؟ اَتھ چھِ أسۍ وَنان عملی جدوجہد۔ تۄہہِ چھا توجہ مےٚ کُن؟ عملی۔ گۄڈٕنیُک کیٛاہ اوس؟ امنُک پیغام۔ بیٛاکھ چھُ عملی جدوجہدُک پیغام۔ امنُک پیغام گوٚو گۄڈٕنیتھ، أسۍ ہسا نیرو واپس، أسۍ کرو نہٕ بیعت تہِ کینٛہہ، لڑٲے تہِ کرو نہٕ کینٛہہ۔ مگر وۄنۍ دیُتُکھ اَمہِ پتہٕ عملی جدوجہدُک پیغام۔ سُہ کیٛاہ گوٚو؟ وسائل چھِنہٕ کِہیٖنۍ، وسائل چھِنہٕ کِہیٖنۍ، یِم چھِ درٛامٕتۍ لڑٲے کرنہِ، یِم چھِ درٛامٕتۍ جنگ کرنہٕ خٲطرٕ۔ فرماوان وسائل چھِنہٕ کِہیٖنۍ، اَتہِ چھِ مستوٗرات، اَتہِ چھِ معصوٗم بچہِ، توجہ چھا سارنٕے؟ وسائل چھِنہٕ بظٲہِر کِہیٖنۍ۔ حسین علیہ الصلوۃ والسلام چھُ برابر اتنس وۄنۍ جدوجہدُک سُہ کردار دِوان پیش کٔرِتھ۔ نظر جن کی، ارادے جن کے پختے ہوں، نظر جن کی خدا پر ہو، تلاطم خیز موجوں سے وہ گھبرایا نہیں کرتے۔ بظاہر کوئی وسائل حسین علیہ السلام کے پاس نہیں ہے، مگر حسین علیہ السلام درٛاو اَمہِ پتہٕ۔ زُو میانہِ حسین، چٲنِس عظمتس، چٲنِس شانس، چٲنِس مقامس۔ فرماوس، اللہ اکبر، کچھ آپ کے سامنے نہیں ہے، تُہۍ کیٛازِ درٛاو؟ فرماوان قرآن چھُ کران بیان، والذین جاہدوا جاهدوا فينا لنهدينهم سبلنا۔ یِم سٹرگل کرن، کوشش کرن از رضایہِ ذاتِ پاکہِ حضرت، تِمن چھُ مقام پننہِ رضا کرن اللہ تبارک و تعالیٰ عطا، وصل کرن پروردگار عطا۔ حسین علیہ السلامس چھنہٕ نظر اتھ مٲلی تعدادس پٮ۪ٹھ کینٛہہ، أمِس چھنہٕ نظر، اللہ اکبر، ویپنس پٮ۪ٹھ کینٛہہ، سامانس پٮ۪ٹھ کینٛہہ نہٕ، أمِس چھےٚ نظر صرف حکمِ خدا تہٕ حکمِ جناب محمد۔ امنُک پیغام چھُ الگ۔ مرحبا، امنُک پیغام چھُ، امیُک تہِ تھووُکھ برابر لحاظ میدانِ کربلاہس منٛز۔ عملی جدوجہدُک پیمان تہِ دِتُکھ۔ فرمووُکھ، ییٚلہِ وۄنۍ حق بُلند کرنٕچ وٲرۍ آسہِ واتان، امہِ ساتن اگر شُرِتُن علی اصغر تہِ پیٚیہِ قۄربان کرُن، یہِ حق بیان کرنس منٛز ٲسۍزیو نہٕ پتھ ہٹان۔ ییٚلہِ حق بیان کرنٕچ وٲرۍ واتہِ۔ کیازِ؟ ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون۔ مہ رلٲیِو باطل حقس سۭتۍ، ییٚلہِ کہِ تُہۍ زانان ٲسِو حق کیٛاہ چھُ۔ وتكتموا الحق، اور آپ حق کو چھپاتے ہو، وأنتم تعلمون، آپ جانتے ہو۔ حق چھُ الگ، باطل چھُ الگ۔ از چھُ کربلاہس منٛز دِوان حسین اَسہِ جدوجہدُک پیغام۔ ییٚلہِ حق چہِ سربلندی ہٕنٛز وٲرۍ واتہِ، کمہِ آیہِ گژھِ جدوجہد تہٕ قربٲنی پیش کرُن، مگر حق چہِ سربلندی خٲطرٕ گژھِ برابر محنت تہٕ کوٗشش، برابر گژھِ کوٗشش اَمہِ خٲطرٕ کرٕنۍ۔ حق سربلندی کے لیے برابر گژھِ اَمہِ آیہِ کوٗشش تہٕ محنت کرٕنۍ۔ مےٚ کوٚر گۄڈٕنیُک نۄقطہٕ تۄہہِ عرض، اگر حسین علیہ السلام بیعت تہِ کرے یزیدس سۭتۍ، فرق پیٚیہِ ہے نہٕ کینٛہہ۔ کتھ؟ حسین سٕنٛدِس جنتی آسنس، جنتی آسنس، یتھ منٛز پیٚیہِ ہے فرق۔ لُکھ ہٮ۪کان نہٕ پتہٕ بٲطلس تہٕ حقس درمیان فرق کٔرِتھ۔ اب کربلا ہوا، گوٚو کربلا۔ وُنیُک تامتھ کوٚر مےٚ تۄہہِ عرض، کربلا ہُک یُس واقعہ گوٚو، یہِ ہسا اوس تمہِ حدیثٕچ عملی تفسیر، ییٚتہِ فرمو حضورو، انا من الحسین، ییٚتہِ حضورو فرمو، ترکت فیکم ثقلین، کتاب اللہ و عترتی، یہِ ٲس تمِچ تفسیر۔ یہِ ہسا اوس قرآنی آیتن ہٕنٛز عملی تفسیر بنُن، وتواصوا بالحق وتواصوا بالصبر۔ مگر اب کربلا کے بعد کیا ہوا؟ کربلا کے بعد واقعہ کیا ہوا، وہ نہیں بیان کرنا چاہتا۔ اتہِ آیہِ زٕ اوپینین، زٕ تھاٹ آیہِ، زٕ نظریہ آیہِ، زٕ نظریہ آیہِ۔ اسہِ یی نہٕ یِمن نظریہن سۭتۍ برآمدی کینٛہہ، کیازِ أسۍ ما چھِ حسین علیہ السلام سٕنٛدِس نقشِ قدمس پٮ۪ٹھ برابر عمل پیرا کینٛہہ۔ زٕ نقطۂ نظر آیہِ۔ اکھ آیہِ حسینیت، کیٛاہ؟ بیٛاکھ آیہِ یزیدیت۔ یہِ چھُنہٕ صرف یا حسین، یا حسین نعرٕ دیُن، بس یہِ گوٚو حسینیت نہیں۔ یا حسین بولنا یہ ایک محبت ہے، شوق ہے، لیکن عملی تقاضے تو کچھ اور ہیں۔ یا حسین بولنا حسین سے محبت کرنے کا ایک اظہار ہے، لیکن اس کے جو عملی تقاضے ہیں، they are different. شربت بٲگراوٕنۍ، یہِ چھُ اکھ محبت، ثواب چھُ أمِس بٲگراوَن وٲلِس اگر آلِ رسولن ہٕنٛدِ لولہٕ کرِ، کوئی گناہ نہیں۔ مگر یہِ چھُنہٕ عملی تقاضہٕ کینٛہہ، یہِ چھُنہٕ تقاضہٕ کینٛہہ۔ کربلا اس لیے نہیں ہوا، اس لیے نہیں ہوا۔ اللہ اکبر، تُہۍ بٲگرٲیِو صرف اللہ اکبر، سبیل یازن، یہ محبت ہے، یہ محبت ہے، یہ محبت کا ایک انداز ہے۔ کربلا کے بعد کائنات کو ریولوشنائز کرنے کے لیے دو نظریے سامنے آ گئے۔ ایک کو ہم حسینیت بولتے ہیں، دوسرے کو ہم یزیدیت بولتے ہیں۔ وٕچھِو تُہۍ پانے کمہِ آیہِ۔ بظاہر ناو اعتبار یزیدیت گئی ختم، عملی اعتبار نہٕ کینٛہہ۔ بہٕ چھُس نہٕ مانان عملی اعتبار گئی ختم۔ عملی اعتبار چھِ یزیدیت سانٮ۪ن گرن منٛز، چھےٚ نا؟ سانٮ۪ن بازرن منٛز، سانٮ۪ن سیاست دانن منٛز۔ توجہ چھا سارنٕے؟ توجہ چھا مےٚ کُن؟ ہے، یہِ ہسا چھِ یزیدیت، ناو کہِ اعتبار گوٚو ختم۔ بوٗزِو، یزیدس ٲسۍ قریباً، ایگزیکٹ تعداد چھُ مےٚ یاد کینٛہہ، مگر اکھ درجن کھۄتہٕ زیادٕ نیٚچی، نیٚچی یا نیٚچوٮ۪ن ہٕنٛدۍ نیٚچی۔ توجہ چھا مےٚ کُن؟ از چھُنہٕ یزید سُنٛد نسل کُنے جایہِ نظرِ گژھان۔ یُس وۄنۍ تس کوٹھس چھُ بٕڈِ بب یا جدٕ بٕڈِ بب کُس؟ نہ حظ، وَن بَڑِ کُس؟ آلِ رسول منٛز چھُ اکوے بٮ۪مار، زین العابدین۔ محبت سان ون، امام زینو۔ یزیدس چھِ درجنن منٛز شُرۍ امہِ ساتہٕ۔ کوئی آج یزید کا نام لینے والا نہیں ہے، یُس وۄنۍ بہٕ چھُس ابنِ یزید، بہٕ چھُس بنتِ یزید، کوئی نہیں کہے گا۔ آلِ رسول منٛز چھُ زین العابدین یوت۔ مگر کٔشیٖرِ منٛز تہِ ونان أڑۍ لُکھ أسۍ چھِ سید۔ صحیح چھا؟ عربس منٛز تہِ أڑۍ ونان، مشرقس منٛز تہِ أڑۍ ونان، مغربس منٛز تہِ أڑۍ ونان۔ دٔپِو، اگر زین العابدین یوتن بچاو، مگر ییٚمِس پروردگار فضل کرن وول آسہِ، کوئی فرق پڑنے والا نہیں ہے۔ فرماوان، یزید سُنٛد لشکر گوٚو سورُے أتھۍ سۭتۍ زوال پذیٖر، ییٖژاہ آبٲدی آسنہٕ پتن۔ مگر حسینس اوس اکوے نیٚچوٗ زین العابدین پٔتۍ کِنۍ۔ پوٗرٕ دُنیاہس منٛز چھِ لچھن منٛز حسینی نسلٕکۍ ناو لیکھن وٲلۍ وُنہِ تہِ موجوٗد۔ مرحبا، بڑِ ون سبحان اللہ۔ مگر یہِ چھُ اکھ آسپیکٹ۔ دوٚیِم آسپیکٹ چھُ امیُک عملی آسپیکٹ۔ بس 5 منٹن اندر کرو أسۍ اختتام، أسۍ پرو نماز پننِس وقتس پٮ۪ٹھ۔ بہٕ تہِ چھُس درٛامُت صُبحٲے سُلہِ گرِ ترٛیٚیِمہِ مجلسہِ اندر، اس لیے تۄہہِ تہِ نِمو نہٕ زیادٕ وقت کینٛہہ۔ اختتٲمی الفاظ کٔرِو سماعت، مگر یہِ تھٲیزیو یہِ پیغام سٲری یاد۔ نہ تھٲیوا؟ تھٲیوا؟ تیٚلہِ ترٛٲیِو کۄٹھٮ۪ن گانٛڈ یَلہٕ۔ مسجد پاکس منٛز گژھِ ادبُک تھاوُن خاص خیال۔ یۄس کُرسی چھِ نا کُرسی، اتھ پٮ۪ٹھ چھُ میکزِمم عٲلِم فرماوان، اتھ پٮ۪ٹھ ہیٚکہِ نہٕ نٮ۪ماز پٔرِتھٕے۔ بیدار چھُوا مےٚ کُن؟ اتھ پٮ۪ٹھ ہیٚکہِ نہٕ نٮ۪ماز پٔرِتھ کِہیٖنۍ۔ ییٚلہِ دُکانس پٮ۪ٹھ گٲنٛٹس ہیٚکہِ کھڑا روٗزِتھ، یہِ کیٛازِ ہیٚکہِ نہٕ قیام وِزِ 10 مِنٹن کھڑا روٗزِتھ؟ یا چھُ أمِس بِہِتھ پرٕنۍ نٮ۪ماز، اگر یہِ زیادٕ نوتوان چھُ، کُرسی پٮ۪ٹھ ہیٚکہِ نہٕ یہِ نٮ۪ماز پٔرِتھ۔ تۄہہِ چھا توجہ مےٚ کُن؟ توجہ چھا مےٚ کُن؟ مگر أسۍ چھِ مسجد منٛز ڈٔکھۍ ترٛٲے ترٛٲے، أسۍ چھِ مسجد منٛز کنن کشان، أسۍ چھِ مسجد منٛز باقٕے چیٖز کران۔ یہِ چھا مسجد ہُنٛد ادب؟ مسجد منٛز اژنہٕ وِزِ چھُے ژےٚ ژانُن کھووُر کھۄر۔ کُس؟ نہ، ہُشار چھُوا؟ کُس کھۄر چھُ ژانُن؟ أتی چھُ وَنُن، اللہم اغفر لی وافتح لی ابواب رحمتک۔ خدایا، اکھ کٔرۍزٮ۪م مغفرت، اکھ کٔرۍزٮ۪م، بیٚیہِ مُژرٲیزِ رحمتٕکۍ دروازٕ۔ بوٗزِو، فرماوان عٲلِم، اگر مسجد منٛز ڈُیِو، اَتہِ یُس لَژھ کٔڑِو نا، یہِ ٲسۍزیو نہٕ عام لَژھِ سۭتۍ ترٛاوان کینٛہہ۔ یہِ چھُ خاص لَژھ، یہِ ٲسۍزیو سایڈَس کُن ترٛاوان۔ یہِ چھُ مسجد ہُنٛد ادب۔ اوے موٗجوٗب چھُ حدیثٕکۍ الفاظ، ییٚلہِ جنتہٕ مٔنٛزۍ ٲسِو نیران، اَتہِ ٲسۍزیو جنتی نعمژ کھٮ۪وان۔ ٹاٹھہِ نبی، جنت کیٛاہ تہٕ نعمژ کیٛاہ؟ فرمونکھ تِمن ذِکرِ ہٕنٛدۍ حلقہٕ، ییٚلہِ ذِکرِ ہٕنٛز مجلس آسہِ لٔگِتھ، ییٚلہِ اَپورِ ٲسِو نیران، تُہۍ تہِ ٲسۍزیو کران ذِکر۔ ذِکر کرٕنۍ گٔے زن چھُو جنتٕچ نعمت کھٮ۪وان۔ ژٕ چھُکھ وَنان اوراد پروا کِنہٕ نہ؟ ژٕ چھُکھ وَنان 33 لٹہِ سبحان اللہ پروا کِنہٕ نہ؟ دعایہِ صبح پروا کِنہٕ نہ؟ اَتھٕے درجنو احادیث چھِ گواہ ذِکرِ خدا کرنس۔ ہے، توجہ چھا مےٚ کُن؟ مسجد پاکُک ادب ٲسِو تھاوان مدِ نظر۔ اوے چھُ مسجد ہُنٛد ادب، ییٚلہِ اورٕ أژِو، بیان آسہِ گژھان، صفن ہٕنٛز ٲسِو درستگی کران، درستگی کران۔ مسجد منٛز گژھِ ادبُک تھاوُن خاص خیال۔ أڑۍ وٕچھ مےٚ نَستہِ أتھۍ پٮ۪ٹھ کشان۔ یہِ چھِ نہایت بد اخلٲقی ہٕنٛز عمل۔ مسجد پاکس منٛز گندگی ترٛاوٕنۍ یا کُنہِ قٕسمٕچ میل کُچیل ترٛاوٕنۍ۔ یِمن چیٖزن ہُنٛد ٲسِو مسجد پاکس منٛز خیال تھاوان۔ اگر ذرا برابر تہِ بے ادبی گژھِ، اتھ چھُ ناراض ذاتِ پاکہِ حضرتِ۔ کروا یِمن کتھن پٮ۪ٹھ عمل؟ اکھ چھُ وۄنۍ زٕ نظریہ، حسینیت، یزیدیت۔ تریش بٲگراوٕنۍ، یہِ چھُ محبت۔ أسۍ ہٮ۪کو نہٕ یہِ رُکٲیِتھ کینٛہہ۔ بٲگراو، ییٖژاہ طاقت چھِ، دۄدٕ وُگرٕ کر، ناٹہٕ بتہٕ کھیٛاناوُن کانٛہہ حسین سٕنٛدِ لولہٕ، ثواب چھُ۔ مگر یہِ چھُنہٕ اَمیُک عملی شکل تہٕ عملی پیرایہ تہٕ تعبیٖر کینٛہہ۔ حسینیتُک عملی تفسیٖر کیٛاہ چھُ؟ میری زندگی کا مقصد تیرے دین کی سرفرازی، میں اسی لیے مسلمان، میں اسی لیے نمازی۔ میرا جینا، میرا مرنا، الٰہی تیری خاطر ہو۔ حسین۔ ریولوشنُک ناو۔ حسینیت چھُ اکہِ تحریکُک ناو۔ یہِ چھُ برابر گرِکیو معاملاتو پٮ۪ٹھٕ، مسجد ہٕنٛدیو معاملاتو پٮ۪ٹھ، کاربٲری معاملاتن پٮ۪ٹھ پننٮ۪ن بڑٮ۪ن ایوانن تامتھ بپا کرُن۔ کروا انشاءاللہ؟ دل حض بڑِ ون انشاءاللہ۔ حسینیت زندہ باد، مرحبا حسینیت۔ بہٕ ونہٕ نہٕ تۄہہِ واقعہ کربلا کِہیٖنۍ، بیٚیہِ مۄکلہِ وقت تہِ۔ سُہ چھُو تۄہہِ ساسہِ لٹہِ بوٗزمُت۔ بہٕ چھُس تۄہہِ یژھان امِچ گوٗڑ اوسُس بہٕ یژھان تۄہہِ ونُن امیُک فلسفہٕ مۄختصر الفاظن اندر۔ یہِ تُہۍ نِیِو ییٚمہِ پروگرام منٛز۔ آلِ رسولن ہُنٛد لول اوسوٕ تۄہہِ، تۄہہِ کوٚروٕ یہِ پروگرام، اللہ تعالیٰ کٔرِنۍ یہِ قبوٗل۔ مگر یورٕ نِیِو یہِ فلسفہ، یہِ پیغامہ کہِ اَسہِ چھُ یزیدیتس للکارُن، حسینی کردار چھُ پننٮ۪ن زندگین منٛز نافذ کرُن۔ کروا انشاءاللہ؟ یُس حسینی جوان آسہِ، سُہ آسہِ نہٕ سوٗد خور کینٛہہ، سُہ آسہِ نہٕ بے نمٲز کینٛہہ، سُہ آسہِ نہٕ بد اخلاق کینٛہہ۔ یُس حسینی جوان آسہِ، سُہ آسہِ نہٕ مٲلِس ماجہِ ہُنٛد نافرمان کینٛہہ۔ یُس حسینی جوان آسہِ، سُہ آسہِ نہٕ بد کردار کینٛہہ۔ تٔمۍ سٕنٛدٮ۪ن تمام طریٖقن منٛز آسہِ شاملِ حال طریٖقے و اخلاقِ حضرت امام حسین علیہ الصلوۃ۔ کٔرِو بڑِ انشاءاللہ، امہِ خٲطرٕ کٔرِو کوٗشِش۔ بہٕ چھُس بیٚکِس چیٖزس سۭتۍ، تُہۍ ہیٚکِو مےٚ سۭتۍ ایگری تہٕ ڈِس ایگری کٔرِتھ۔ یُس ڈِس ایگری کرِ، سُہ ہیٚکہِ مےٚ سمکھِتھ، کھڑا گٔژھِتھ، پتہٕ کرِ مےٚ سۭتۍ اتھ چیٖزس پٮ۪ٹھ وضاحت۔ ژھرے نٮ۪ماز پرُن چھُنہٕ دیٖن۔ تۄہہِ چھا توجہ مےٚ کُن؟ نٮ۪مازٕے یوت چھَنہٕ دیٖن، نٮ۪ماز چھُ اکھ فرضا، امہِ ورٲے چھُ اکھ دُنیا اکھ دیٖن۔ ییٚتہِ ژٕ نٮ۪ماز پرکھ، تتہِ گژھِ چٲنِس دُکانس پٮ۪ٹھ تہِ نبی سٕنٛز سیٖرت اسہِ نظرِ آسٕنۍ یِوان۔ تۄہہِ چھا توجہ؟ اسہِ گٔے نا غلط چیٖز ذہنس منٛز۔ اڑیو دوٚپ بس نٮ۪مازٕے یوت چھُ دیٖن۔ اڑیو دوٚپ نہ حض تریشی یٲژ بٲگراونی چھُ دیٖن۔ اسہِ ہیوٚک نہٕ یہِ، اسہِ ہیٚچ نہٕ یہِ بیلنس کٔرِتھ یہِ سسٹم کینٛہہ۔ ییٚتہِ نٮ۪ماز چھِ فرض، اکھ نٮ۪ماز ترٛاوَن وول دَزِ کرور بوٚدُے ؤرین جہنمس۔ پروردگار آسہِ بچاو۔ مگر تتہِ چھُ نٮ۪مازِ سۭتۍ سۭتۍ وقتہٕ کٮ۪ن بڑٮ۪ن پلیٹ فارمن پٮ۪ٹھ اسہِ کوٗشِش کرُن اسلٲمی نظام واتناونٕچ۔ اس کو زندگی کہتے ہیں، اس کو حسینیت کہتے ہیں۔ بہٕ پرٕ نٮ۪ماز سجدٕ گرِ، یہِ چھُ مےٚ پانس خٲطرٕ۔ مگر اگر بہٕ یہِ جوان انہٕ نا شراب پِنجہِ پٮ۪ٹھ واپس کٔڑِتھ، یہ کام۔ اگر بہٕ یہِ چرسہٕ پِنجہِ پٮ۪ٹھ انن واپس کٔڑِتھ، اس کو کام بولتے ہیں۔ اگر بہٕ تتھ سکوٗلس منٛز ییٚتہِ ڈسکو ڈانس کورِ کرناون، بہٕ گژھٕ، بہٕ دپہٕ، نہ حض، أسۍ کرو ییٚتہِ نبی سٕنٛدِ سیٖرتُک پروگرام، بہٕ کرکھ یِم لڑکہٕ ایویئر، نہ سا ڈسکو ڈانس نہٕ کینٛہہ۔ یہ کام ہے، یہ حسینیت ہے۔ اگر بہٕ بازرس منٛز درٛاس، اتہِ چھِ گِرا بازٲری، وہاں پہ میں حسینیت کا حق ادا کروں گا، اس کو حسینیت کہتے ہیں۔ ییٚلہِ حسینی جوان آسہِ نا، سُہ چھُنہٕ پتہٕ کھوژان تیٖر یِیا اور یا لیکھ یِیا۔ سُہ چھُ ونان، سرفروشی کی تمنا اب ہمارے دل میں ہے۔ یہِ چھُ نیران پنُن کلہٕ پننِس اتھس پٮ۪ٹھ رٔٹِتھ، فرماوان، حسین علیہ السلام درٛاو امے آیہِ کربلاہس منٛز۔ بہٕ چھُس تیٚلہِ برابر حسینی، ییٚلہِ بہٕ پرٛٮ۪تھ کُنہِ مقامس پٮ۪ٹھ یہِ کردار ادا۔ ہے، بازرس منٛز کیٛاہ ونہٕ سُہ، ییٚمِس نہٕ گرِ زنانہِ توٚگ ونُن نٮ۪مازِ سجدٕ دِ۔ بیٚیہِ نیرِ آز سبیٖل بٲگراونہٕ خٲطرٕ۔ بہٕ چھُسو نہٕ سبیٖل مُخٲلِف کینٛہہ، یہِ بوٗزیو وارٕ۔ بہٕ چھُس نہٕ سبیٖل مُخٲلِف۔ بہٕ چھُس سبیٖل ہٕنٛدِس حقس اندر سبیٖل لگاوُن ثوابُک ذٔریعہٕ، محبتُک ذٔریعہٕ۔ مگر کیٛاہ کرِ تٔمِس انسان سُنٛد سبیٖل لگاوُن، ییٚمۍ حسینیت آسہِ أتی یوتن تھوٚومٕژ، گرِ آسٮ۪س زنان بے حیا، گرِ آسٮ۪س نیٚچُو بے حیا، گرِ آسٮ۪س کوٗر بے حیا۔ کیٛاہ کرِ أمۍ سٕنٛز، کیٛاہ کرِ أمۍ سٕنٛز خٲلی یہِ سبیٖل لگاوُن؟ حسینیت چھِ برابر گرِ پٮ۪ٹھ شروٗع کرٕنۍ۔ کتہِ پٮ۪ٹھ؟ ؤنِو بڑِ، کتہِ پٮ۪ٹھ؟ مٲلِس۔ ییٚلہِ نہٕ کوٗر تگہِ بناوٕنۍ باپردٕ، یہِ کیٛاہ ونہِ بیٚکِس؟ نہ ؤنِو، ییٚلہِ نہٕ أمِس پننہِ خاندارنہِ پٮ۪ٹھ تگہِ یہِ چیٖز لاگوٗ کرُن، یہِ کیٛاہ ونہِ لُکہٕ ہٕنٛزِ کورِ؟ ییٚلہِ نہٕ أمِس پنُن نیٚچُو تگہِ دیٖنہٕ خٲطرٕ ماٹِویٹ کرُن۔ ہے، یۄس یہِ أزِچ جنریشن چھےٚ نا، تۄہہِ چھو پتہ یِمن کیٛاہ چھِ ونان؟ کیٛاہ چھِ ونان؟ آ، جنریشن زیڈ، اتھ چھِ ونان شارٹ فارمہِ منٛز جن زی۔ کیٛاہ چھِ ونان؟ بڑِ ون سا جن زی۔ جن زی معنی گوٚو، یِم ؤتھۍ، یِمو ترٛایہِ أچھ یَلہٕ، یِمن پیٚیہِ نہٕ قرآنس پٮ۪ٹھ نظر کینٛہہ، یِمن پیٚیہِ گۄڈٕ موبایلس پٮ۪ٹھ نظر۔ ییٚلہِ آز چھُنہ آسان بچہِ ودان، یِم شُرۍ وٲلۍ آسان، تِمن آسہِ پتہ، ییٚلہِ نہٕ یہِ بتہٕ وتہٕ کھیٚیہِ، أمِس چھُ سا شارٹ طریٖقہٕ، دِ سا موبایل برونٛہہ کنہِ۔ پتہٕ ژٕ أمِس زہر دِتہٕ یا کھنٛڈ دِتہٕ، أمِس چھُنہٕ فِکرِ تران تہِ کِہیٖنۍ۔ یہِ گٔے جن زی، ییٚمۍ أچھ مُژراے۔ کتھ پٮ۪ٹھ؟ بڑِ ون، کتھ پٮ۪ٹھ؟ ٹیکنالوجی پٮ۪ٹھ۔ أمۍ سٕنٛز برین چھُ گوٚمُت مینڈ امے طریٖقہٕ۔ أمِس جوانس ییٚلہِ نہٕ مول اتھ ٹیٖن ایج منٛز تہِ ہیٚکہِ واپس أنِتھ، یاد تھٲوزِ، مٲلِس پیوٚو تاوَن۔ یہِ ہیٚکہِ نہٕ پننِس اولادس زانٛہہ وۄنۍ صحیح ٹریکس پٮ۪ٹھ أنِتھ۔ حسینیت چھِ یی، اتھ جن زی چھُے ژےٚ اسلام فِکرِ تارُن، نماز فِکرِ تارُن، عشقِ رسول فِکرِ تارُن، دینِ مبین فِکرِ تارُن۔ یہ حسینیت ہے، یہِ چھُ حسینیت۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ پروردگارا، یس یہِ نیک حاجت تس تہِ روا، یس یہِ نیک مقصد تس تہِ روا۔ کٔرِو عقیدتُک اظہار آلِ بیت رسولن ہٕنٛدِس دربارس منٛز، ؤنِو صلی اللہ علی محمد وعلی آلہ وأصحابہ۔ ییٚمہِ وَتہِ پکان سون سردار، تَمہِ وَتہِ یِوان مُشکنہِ، مُشکہٕ سۭتۍ پرزناوِ روزِ محشر محمد مصطفیٰ پیغمبر۔ صلی اللہ علی محمد۔ وأصحاب محمد۔ نذرانۂ عقیدت دۄن شعرن منٛز کرو امام عالی مقامس پیش۔ کائنات زندگانی چٲنۍ شہادت یا حسین، چٲنۍ بندگی چھے چانہِ سۭتۍ حاصل سعادت یا حسین، حاصل سعادت۔ حق ادائی پوٗرٕ قرآنٕچ کٔرٕتھ کیٛاہ اے حسین، پوٗرٕ کٔرٕتھ کیٛاہ اے۔ سر چھُ نیزس پٮ۪ٹھ مگر جٲری تلاوت، جٲری تلاوت۔ کائنات زندگانی چٲنۍ شہادت، چٲنۍ، چانہِ ادنیٰ غلامن ہُنٛد چھُ حامی، اکھ غلام ہُنٛد چھُ حاضر، اکھ در قیامت تھٲوِزٮ۪م پننی رفاقت، پننی۔ کائنات زندگانی چٲنۍ شہادت، چٲنۍ شہادت۔ اتھ کٔڑِو نٮ۪بر، اتھ کٔڑِو نٮ۪بر۔ از آسہِ نا یِہوٚے ساتہِ حسن۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ وازواجہ وذریاتہ واہل بیتہ اجمعین۔